یہِ ہسا چھُ سُہ چیٖزا یُس نہٕ تۄہہِ فِکرِ تریو، یوٚتَن نہٕ تُہۍ وٲتِوٕے، یوٚتَن نہٕ عوام واتِوٕے۔ اَتہِ ووٚنُن نہٕ، "هذا من خشية الله"، یہِ مقام ہسا دیُت مےٚ یِمن ییٚمہِ چیٖزٕ سۭتۍ۔ اَتٮ۪ن ووٚنُن تَمہِ چیٖزٕ سۭتۍ، ذلك۔ یہِ چھُ مقام اکھ یُس نہٕ عامس فِکرِ ترے، یُس نہٕ علماء ظٲہرن سمجھے چھُ یِوان۔ تیوٗت اعلیٰ مقام طریٖقتس اندر، یہِ چھُ اینڈ، خوفِ خۄدا، یہِ چھُ مقام اکھ۔ گوٚو ییٚلہِ بنٛدٕ چھُ واتان، عٲرف چھُ واتان، سٲلِک چھُ واتان خۄدایس نزدیٖک، خۄدایس اللہس نزدیٖک، أمِس چھُ جلال، یہِ چھُ وٕچھان جلال، یہِ چھُ وٕچھان ذات۔ ییٚتٮ۪ن وَنان اللہ تعالیٰ، ییٚلہِ ہسا عٲرف اَتھ مقامس پٮ۪ٹھ واتان چھُ، مقامِ خوفس پٮ۪ٹھ، مقامِ رضاہس پٮ۪ٹھ، بہٕ ہسا چھُس اعلان کران، رضی اللہ تعالیٰ عنہم، اَمہِ قٕسمہٕ کٮ۪ن عٲرفن، ؤلین، غوثن۔ ییٚتٮ۪تھ وٕچھِو تُہۍ کنہِ ہُنٛد بجر کیٛاہ چھُ، کنہِ ہُنٛد تھزر کیٛاہ چھُ۔ اللہ تعالیٰ وَنان، بے شک چھِ کنہِ منٛزٕ تِم تہِ کنہِ یِم خۄدایہِ سٕنٛدِ ہٲبتہٕ سۭتۍ چھِ ؤسۍ ؤسۍ، ہٲبتہٕ سۭتۍ پٮ۪وان ؤسۍ۔ آز تہِ چھےٚ پٮ۪وان، راتھ تہِ پیٚیہِ، پگاہ تہِ پٮ۪ن۔ یعنی یِم کنہِ وٕنکیٚس تہِ چھِ، یِم چھِ پٮ۪وان ؤسۍ۔ وۄنۍ چھُ سوال، ؤسۍ کیٛازِ پٮ۪وان چھِ تہٕ کَمہِ سۭتۍ پٮ۪وان؟ روایت چھِ حضرت علی کرم اللہ تعالیٰ وجہہ دَپان، ییٚلہِ بہٕ کوہ پٮ۪ٹھ اوسُس پَکان پننِس رسوٗلِ خۄدایَس سۭتۍ، آواز ٲس گژھان، "الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک۔" بہٕ اوسُس دَپان، یِم کَتہِ چھِ یِم؟ مےٚ اوس نہٕ یِوان اَتھِ کٕہٕنۍ۔ پَتہٕ اوسُس بہٕ ادبن گُزٲرِش کران، یا رسول اللہ، یِم آواز۔ دوٚپُن حظ، یِم چھِ ہُم کنہِ مےٚ سلام کران۔ تِمو کنیو کِتھ پٲٹھۍ کٔر سلام؟ تِمو پَچھون رسوٗلِ خۄدا۔ پَچھونُک کَمہِ سۭتۍ؟ گاشہٕ سۭتۍ چھُنہٕ یِوان پَچھان۔ فقیٖرس ییٚلہِ یہِ روتلہِ یا دۄہلہِ، اَتھ چھُنہٕ ٹایم کانٛہہ، خاص کر نِمو أسۍ روتلہِ ہُنٛد ٹایم، پاسہِ ٲخرس۔ أمِس چھُ تَمہِ ساتہٕ اکھ پھٹان، راکھ ہسا چھِ پھٹان، اَمہِ منٛز ہسا چھو تۄہہِ لۄکچہِ، گوٚو لۄکچہِ جۄیہِ تہِ چھو اَمے منٛز نیران، بَڑِ دٔریاو تہِ چھُ نیران، تہٕ اِنڈایریکٹ پٲٹھۍ سمندر تہِ چھُ پرکاشن۔ گش گٔژھِتھ چو اوٚش پنُن پرکاش نَے، کیازِ کھوٚش کھووُر لٲگِتھ سُہ ما ژَلہِ رٲژ منٛز۔ راتس ووٚن نا تٔمۍ بٲتھ اکھ سُہ، گش گٔژھِتھ چو اوٚش پنُن، گوٚو اوٚش چھُ اتھ منٛز وسان، سُہ اوٚش چھُ ٲسس منٛز عٲرفس نٮ۪نٛگلِتھ گژھان، أمِس چھُنہٕ پَیی۔ گش گٔژھِتھ چو اوٚش پنُن پرکاش۔ یِہے حالت چھِ گژھان عٲرفس، ییٚمہِ ساتہٕ یہِ محو گژھان چھُ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ رب یسر ولا تعسر وتمم بالخیر۔ محترم ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ صوفی کتھا قسط نمبر 54، 54، اتھ منٛز چھِ أسۍ تۄہہِ خیر مقدم کران۔ ناظرین، تُہۍ چھِو زانان کہِ اسہِ تُل یتھ صوفی کتھاہس منٛز تمثیٖلِ آدم، یُس زن محمد گنی صٲبن ووٚنمُت چھُ، اکھ مشہوٗر معروٗف نظم۔ أتھۍ پٮ۪ٹھ چھِ اَسہِ کَتھ کَرٕنۍ تہٕ پٔتمِس پروگرامَس منٛز بوٗزوٕ تۄہہِ ویُٹھ پوٗٹھ لفظن ہٕنٛز تھوڑا بہت زان۔ تہٕ اَسہِ وَنیو تَمہِ ساتہٕ مولانا صٲبَن کہِ أسۍ وٕچھو نٔیِس قسطس منٛز، یعنی أزکِس قسطس منٛز، تمثیٖلِ آدم بحوالے قرآنِ مجیٖد، یعنی قرآنِ مجیٖد تہِ چھا وَنان تمثیٖلِ آدم؟ تہٕ بیٚیہِ تہِ آیے تَمہِ ساتہٕ کَتھ کہِ بیٚیہِ تہِ چھُ کینٛژھو صاحبو ووٚنمُت اَتھ پٮ۪ٹھ، کٔرمٕژ کَتھ تمثیٖلِ آدمَس پٮ۪ٹھ۔ توٚتَتھ تہِ واتو أسۍ اِنشاء اللہ الرحمن۔ تہٕ کینٛہہ پروگرام لاگَن اَسہِ، تہٕ تَمہِ پَتہٕ واتو أسۍ اَصٕل یُس زَن اَسہِ کَتھ چھےٚ کَرٕنۍ اَتھ نظمہِ پٮ۪ٹھ، یۄس زَن تمثیٖلِ آدم محمد گنی صٲبَن کٔرمٕژ چھےٚ۔ تہٕ بہرحال، آز کَرو أسۍ کَتھ، مولانا صٲبَس پرٛژھو أسۍ کہِ اَسہِ ؤنۍتو یہِ تمثیٖلِ آدم بحوالے قرآنِ مجیٖد کہِ حوالہٕ، قرآنِ مجیٖد تہِ چھا اَتھ مُتعلِق وَنان تہٕ کیٛاہ چھُ وَنان اَتھ تمثیٖلِ آدمَس مُتعلِق مولانا صٲب؟ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ السلام علیکم میانیو رفیق دوستو، بزرگو۔ یِتھ پٲٹھۍ تۄہہِ بوٗزوٕ کہِ تمثیٖلِ آدم یُس اَسہِ نوٚو موضوع کوٚر، تُہنٛدِ برکتہٕ ییٚمہِ میٖڈیا کہِ ذٔریعہٕ تۄہہِ نِش واتناونٕچ کوٗشِش پننہِ صوٗفی کتھا منٛز، ییٚمیُک زن آز 54ہِم قسط چھُ۔ تہٕ تمثیٖلِ آدم، یۄس مشہوٗر و معروٗف تصوفٕچ اکھ نظم چھےٚ حضرت محمود گٲمی رحمتہ اللہ علیہ سٕنٛز، تٔتھۍ پٮ۪ٹھ چھِ اَسہِ کَتھ کَرٕنۍ۔ مگر توٚتَتھ واتنہٕ برٛونٛہہ کوٚر اَسہِ اوترٕ لفظ عنوانَس تحت کَتھ، تمثیٖلِ آدم قوٲعدٕکہِ حِسابہٕ کیٛاہ گوٚو۔ تہٕ ویٚٹھۍ پوٗٹھۍ پٲٹھۍ آمُت چھُ تۄہہِ پوٗرٕ پٲٹھۍ سمجھ، کیٛازِ یِم اَسہِ نِش فون وٲتۍ اَتھ بارَس منٛز، تِم چھِ سٮ۪ٹھاہ مُتٲثِر گٔمٕتۍ۔ تہٕ وۄنۍ اوس اَسہِ اوترٕ تۄہہِ وعدٕ دیُتمُت، برٛونٛہہ کَرو أسۍ اَمہِ برٛونٛہہ کہِ تمثیٖلِ آدم بزبانِ حضرت محمد گامی رحمۃ اللہ علیہ، تَمہِ برٛونٛہہ کَرو أسۍ تمثیٖلِ آدم بزبانِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ کِتھ پٲٹھۍ چھُ تٔمۍ قرآنِ مجیدس منٛز یہِ تمثیٖل بیان کٔرمٕژ؟ مگر تمثیٖلِ آدمہٕ برٛونٛہہ کَرو أسۍ بیٛاکھ اکھ گۄڈٕ شروٗع، ییٚتٮ۪تھ یہِ کھڑا گژھِ، سُہ گوٚو تمثیٖلِ عالم۔ کیٛازِ گۄڈٕ چھُ تمثیٖلِ عالم، ادٕ چھُ تمثیٖلِ آدم۔ تہٕ تمثیٖلِ عالم ییٚلہِ اَسہِ فِکرِ تَرِ، پتہٕ وٕچھو أسۍ أتھۍ تمثیٖلِ عالمس منٛز، یعنی عالمی تخلیٖق، 18,000 عالمن ہٕنٛز تخلیٖق، سۄ ییٚلہِ بنے، پتہٕ کھسہِ تَمہِ پتہٕ تمثیٖلِ آدم۔ یہِ بنہِ اکھ پرٛاسٮ۪س اکھ، ترتیٖب اکھ، یُس اَسہِ واتنایہِ اِنشاءاللہ منزلس۔ تہٕ پتہٕ کٔرِو تُہۍ پانے فٲصلہٕ۔ یہِ تُہۍ وٕنکٮ۪س تہِ بوزان چھِو عوام چٮ۪ن زٮ۪وَن ہٕنٛدِ ذٔریعہٕ، میٖڈیاہَس منٛز یا کُنہِ تہِ لیولہِ منٛز، یا فنکار کِتھ پٲٹھۍ چھُ اَتھ نظمہِ گٮ۪وان، تہٕ پَتہٕ کٔرِو سٲنِس بوزنَس تہِ، پَتہٕ کٔرِو فرق تُہۍ پانَے۔ سُہ چھُ تۄہہِ اَتھِ سُہ رِزَلٹ، سُہ چھُنہٕ اَسہِ اَتھِ کینٛہہ۔ تہٕ بہرحال، أسۍ کَرو نہٕ وۄنۍ زیادٕ ٹایم تُہُنٛد یِمنٕے کَتھَن منٛز صرف۔ أسۍ واتو اِنشاءاللہ موضوٗعَس پٮ۪ٹھ تہٕ گُزٲرِش چھُس کَران، مودبانہٕ گُزٲرِش، یِتھ پٲٹھۍ تُہۍ آز تام روٗدِو بوزان بَڑٕ صبرٕ سان، بَڑٕ سنجیٖدگی سان، تِتھَے پٲٹھۍ بوٗزِو وُنہِ یور تہِ۔ تہٕ أزکِس منٛز چھُ، کیٛازِ یُس یہِ أزیُک موضوٗع چھُ، یَتھ منٛز یِن واریاہ نۄقطہٕ، یِم اَسہِ توجہ طلب چھِ، یِم اَسہِ فِکرِ پٮ۪ٹھ سٮ۪ٹھاہ غور کرنُک دعوت دِوان چھِ۔ تہٕ ییٚتٮ۪ن تُہۍ پانہٕ مُفکِر چھِو، پانہٕ ادیٖب چھِو، پانہٕ یہِ ہسا یہِ زانن وٲلۍ چھِو، تۄہہِ ترِ پانے فِکرِ قرآنِ مجیٖد کِتھ پٲٹھۍ چھُ بیان کران تِم چیٖز، یوٚتَتھ نہٕ سانہِ عقلہِ ہٕنٛز رسٲیی چھِ، سانہِ علمٕچ رسٲیی چھِ، سوائے اللہ تعالیٰ تِمن ٹاٹھٮ۪ن، یِم زن خۄداے سٕنٛدۍ ٹٲٹھۍ گُزریمٕتۍ چھِ یا وٕنکٮ۪س تہِ آسن کُنہِ جایہِ موٗجوٗد، تِمنٕے ہُنٛد ذہن کِتھ پٲٹھۍ چھُ یِمن نۄقطن نِش واتان، یِمن رازن نِش واتان، یِمن سنٮ۪رن تام واتان۔ تہٕ بہرحال، اللہ تعالیٰ ونان عالمی تخلیٖقس مُتعلق۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ۔ خلقنا کل شیء من الماء۔ اَسہِ ہسا بنٲے تمام زِندٕ چیٖز کتھ؟ آبس۔ من الماء۔ کل شیء حی۔ اَسہِ ہسا بنوو پرٛٮ۪تھ کانٛہہ زِندٕ چیٖز آبس۔ ییٚلہِ اَتھ ترجمہٕ چھِ کران، یہِ چھُ ترجمہٕ کران کرٲنی سون ذہن آوُر کران، آبس کِتھ پٲٹھۍ بنہِ پرٛٮ۪تھ کانٛہہ چیٖز؟ ییٚلہِ زن آب چھُ اَسہِ دۄہس راتس استعمالس، تہٕ نظرن تل چھُ یِوان یہِ اکھ بے جان چیٖز بوزنہٕ، چھا؟ کیٛازِ أسۍ کوٗتاہ استعمال چھِ اَتھ کران ناجٲیز طریٖقس اندر تہِ تہٕ جٲیز طریٖقس اندر تہِ۔ بیٚیہِ کِتھ پٲٹھۍ چھِ اَتھ سۭتۍ أسۍ بے ادبی تہِ کران، تہٕ یہِ چھُنہٕ اورٕ وَنان بظٲہِر واپس کِہیٖنۍ۔ مگر اللہ تعالیٰ دَپان، أتھۍ آبَس یُس تۄہہِ روزانہٕ استعمال چھُو، اَمے آبہٕ پٮ۪ٹھٕ بَنٲے مےٚ سٲری عالم تہِ، تہٕ پَتہٕ تُہٕنٛز تخلیٖق تہِ چھےٚ اَمے پٮ۪ٹھ۔ مےٚ باسان، ذہن چھُ گژھان آوُر۔ تہٕ مگر ییٚتٮ۪تھ یہِ خۄدایَن آسہِ فرمومُت، تَتٮ۪ن ما آسہِ یہِ خۄداے دِ نجات اَپُز؟ یہِ چھُ کلام اللہ، یعنی قرآنِ مجیدٕچ آیت، سورہ انبیاہَس منٛز۔ تہٕ وۄنۍ چھُ سوال، اَسہِ کِتھ پٲٹھۍ گژھِ تیٚلہِ تسکیٖن اکھ؟ اَسہِ کِتھ پٲٹھۍ یی ذہنَس منٛز تیٚلہِ، آ، واقعی چھُ۔ ہاں، أسۍ چھِ کران یہِ ایٚکسیٚپٹ۔ یہِ ہسا ووٚن خۄدایَن، أسۍ چھِ یہِ ایٚکسیٚپٹ کران، اَسہِ چھُ یہِ تسلیٖم کرُن، یہِ ووٚن خۄدایَن، یہِ نسا آسہِ نہٕ اَپُز کینٛہہ۔ مگر تحقیٖقی لیولہِ منٛز چھِ أسۍ تہِ انتشارَس منٛز گژھان۔ بٔڑۍ بار عٲلِم تہِ انتشارَس منٛز، خبر پوٚز آسہِ ہا کِنہٕ اَپُز آسہِ۔ وۄنۍ ہا ووٚن یہِ خۄدایَن، تہٕ کانٛہہ گُنجٲیِش چھَنہٕ اِنکار کرنَس کینٛہہ۔ تہٕ مگر تحقیٖقی لیولہِ منٛز چھُ مےٚ باسان دٮ۪ماغ سون جھنجھوڑنہٕ یِوان کہِ اما یہِ کِتھ پٲٹھۍ چھُ صحیح، ذہنَس منٛز سوال گژھان۔ صحیح۔ تہٕ بہرحال خۄدایَن ووٚن، خلقنا کل شیء من الماء حی۔ یِہوٚے دٮ۪ماغَس منٛز جھنجھوڑ آسنہٕ کہِ سببہٕ، بشیر صٲب، علماء چھِ، اکثر علماء، یہِ مےٚ تہِ وۄنۍ تحقیٖقن سرٕ کوٚر، تِم چھِ دَپان، ہاں، یہِ ہسا چھُ صحیح، مگر اَتھ منٛز ہسا چھُ اکھ عالمہ اکھ۔ یِم چھِ ترٛےٚ عالم اَتٮ۪تھ چیٖزو کِنۍ۔ اکھ گوٚو یہِ حیوانات، دوٚیِم چھُ نباتات، ترٛیٚیِم چھُ جمادات۔ حیواناتس منٛز چھِ یِوان سٲری، کیٚمۍ کرٛٲلۍ تہِ، حیوان، چاروٲے وغٲرٕ تہِ تہٕ اِنسان تہِ۔ یعنی زِندٕ زُو، تِم زِندٕ زُو یِم پکان تہِ چھِ، ٹٕکان تہِ، کھٮ۪وان تہِ، چٮ۪وان تہِ۔ نباتاتس منٛز چھِ یِوان کُلۍ کٔٹۍ، تمام کُلۍ کٔٹۍ، درٛمٕنۍ کانجہِ پٮ۪ٹھ بڑٮ۪ن بونٮ۪ن تام۔ جماداتس منٛز چھُ یِوان کنہِ ہُنٛد عالم، تتھ منٛز چھُ سیٚکہِ دان تہِ، تتھ منٛز چھِ بجہِ بجہِ چٹانہٕ تہِ، بٔڑۍ بٔڑۍ پہاڑ تہِ، راکس تہِ۔ تہٕ علماہو ییٚلہِ لفظِ ما وُچھ کہِ قرآن چھُ وَنان، تخلیٖق ہسا کٔر مےٚ آبہٕ پٮ۪ٹھ سٲری زِندٕ چیٖز۔ تَتٮ۪ن چھِ سٲنۍ علماء ظٲہِر، أسۍ وَنو نہٕ سٲری، علماء ظٲہِر، یِمن ظٲہِرس پٮ۪ٹھ نظر چھِ، چھا؟ یِمن کاغذنٕے یوت پٮ۪ٹھ نظر چھِ، یِمن برٛہمِس شیپہِ پٮ۪ٹھ نظر چھِ، یِمن صرف پَلوَن پٮ۪ٹھ نظر چھِ، یِمن صرف ڈانٛچس پٮ۪ٹھ نظر چھِ۔ تِم چھِ وَنان، صحیح چھُ، مگر جماداتُک عالم نسا چھُنہٕ اَتھ منٛز یِوان کینٛہہ۔ کیٛازِ؟ تِم نسا چھِنہٕ زِندٕ، تِم چھِنہٕ پَکان، نہ چھِ تِم کھٮ۪وان، نہ چھِ تِم ڈَلان اورٕ یورٕ۔ کُنہِ حدس تام چھُ ساینس تہِ یی وَنان۔ ییٚمہِ ساتہٕ أسۍ لۄکچن شُرٮ۪ن ہٕنٛدۍ کِتاب پَران چھِ، تِم چھِ وَنان موٗوِنٛگ چیٖز، یِم ہسا موٗوِنٛگ چیٖز، تِم ہسا چھِ زِندٕ۔ بیٚیہِ یِم کھٮ۪وان چٮ۪وان، تَتھ منٛز چھِ یِوان نباتات۔ یَتھ چھِ تِم تہِ دَپان، یِم ہسا چھِنہٕ زِندٕ کِہیٖنۍ۔ کیٛازِ یِم ہسا چھِ ٹھوس، سُہ ٹھوس چیٖز یُس کالہٕ تہِ آسان چھُ ہیوٗ، صُبحَس تہِ چھُ آسان سُے ہیوٗ۔ مگر ییٚتٮ۪تھ یہِ قرآنِ مجیدن ووٚن کہِ مےٚ ہسا کوٚر پرٛٮ۪تھ کانٛہہ زِندٕ چیٖز حے، اَتھ دِژ مےٚ حیٲتی، اَتھ دِژ مےٚ حیٲتی کَمہِ سۭتۍ؟ آبہٕ سۭتۍ۔ بیٛاکھ اکھ علماہن ہٕنٛز جماعت چھِ، تِم چھِ حیَس کران بدل معنی۔ تِم چھِ وَنان، زِندَے یوت چیٖز ہسا کوٚر خۄدایَن، یہِ مےٚ أتھۍ پٮ۪ٹھ ووٚن، تَتھ منٛز ہسا چھُنہٕ یہِ کِہیٖنۍ۔ تِم چھِ اَمے آیہِ ترجمہٕ کران۔ مگر انشاءاللہ الرحمن، ییٚتٮ۪ن اَسہِ تۄہہِ وعدٕ دیُتمُت چھُ، أسۍ کرو کوٗشِش، پانہٕ تہِ گٔژھۍ أسۍ شکہٕ منٛز نیرٕنۍ، تُہۍ تہِ یژھان چھِ أسۍ شکہٕ منٛز کَڑٕنۍ۔ أسۍ چھِ لاعلم، أسۍ چھِنہٕ کِہیٖنۍ زانان، أسۍ چھِ برٛونٛہہ کنہِ عٲلمن برٛونٛہہ کنہِ تۄہہِ کَتھ ترٛاوان، مُفکرن برٛونٛہہ کنہِ، ادیٖبن برٛونٛہہ کنہِ، شٲعرن برٛونٛہہ، بیٚیہِ تمام کایناتس برٛونٛہہ کنہِ۔ تمام یِم زن تمام پننہِ پننہِ مذہبٕکۍ علماء چھِ، کیازِ یہِ چھِ تخلیٖقی کاینات، اتھ منٛز آیہِ نا سٲرٕے کاینات۔ یُتھُے حق مےٚ بحیثیتِ ادنیٰ مُسلمان مےٚ سمجھنُک اتٮ۪ن یہِ ہسا یہِ فرض چھُ واتان، تیُتھُے چھُ واتان أکِس غٲر مُسلِمس تہِ۔ یعنی اتھ منٛز چھُنہٕ پرے کانٛہہ۔ لہذا یۄس یہِ آیت چھےٚ، یہِ چھِ رنٛگہٕ نسل گۄڈٕنیتھ ژٹان۔ یہِ چھِ بٔٹھۍ بیرٕ ژٹان۔ یہِ چھِ فکر دِوان سارنٕے یِم تہِ یتھ مسلکس سۭتۍ، یتھ مذہبس سۭتۍ، یتھ رنٛگس سۭتۍ وابستہٕ چھِ، تِمن چھِ دِوان ژینوٕنی، یہِ دعوت دِوان چھِ خۄداے سٕنٛدِس تخلیٖقس پٮ۪ٹھ سٔنِو، خۄداے سٕنٛدِس قۄدرتس پٮ۪ٹھ سٔنِو۔ لہذا یہِ چھُنہٕ مُسلمانٕے یوت سَنُن، یہِ چھُنہٕ عٲلمنٕے یوت سَنُن، یہِ چھُ سَنُن پرٛٮ۪تھ کٲنٛسہِ۔ تہٕ لہذا چھِ أسۍ پرٛٮ۪تھ کٲنٛسہِ دعوت دِوان، یِتھ پٲٹھۍ سون منشوٗر چھُ، پرٛٮ۪تھ کٲنٛسہِ چھِ أسۍ دعوت دِوان، یہِ سون یُس یہِ کَتھ چھِ، یہِ چھِ اوٚوَرآل کَتھ۔ یہِ چھےٚ خۄداے سٕنٛز کَتھ۔ خۄداے سٕنٛز ییٚلہِ کَتھ آسہِ، سۄ ما آسہِ اَڑٮ۪نٕے خٲطرٕ، تیٚلہِ ما چھُ خۄداے سُہ؟ تیٚلہِ نیرِ نۄقُص تٕہٕنٛدِس ذاتَس، کیٛازِ تٕہٕنٛزٕے چھےٚ کاینات۔ تٔمۍ آسہِ کاینات کہِ حِساب کَتھ کٔرمٕژ۔ ییٚمہِ ساتہٕ وۄنۍ رحمتن للعالمین چھُ کَتھ کَران، بحیثیتِ حدیث شریف یَتھ وَنو، سۄ تہِ چھِ عالمہٕ کہِ لحاظ، کیٛازِ سُہ چھُ رحمتن للعالمین، ہُہ چھُ رب العالمین۔ اَسہِ بحیثیتِ بندٕ، بندٕ دٔپِتھ چھِ اَسہِ تہِ کَتھ کَرٕنۍ عالمی لیولہِ، کیٛازِ أسۍ چھِ خۄداے سٕنٛدۍ بندٕ، تٔمِس خۄداے سٕنٛدۍ یُس ارحم الراحمین چھُ، رب العالمین چھُ، عالمیٖنن ہُنٛد رب۔ پتہٕ اُمتی دٔپِتھ تہِ چھِ اَسہِ عالمی لیولہِ پٮ۪ٹھ کَتھ کَرٕنۍ، کیٛازِ سُہ چھُ رحمتن للعالمین۔ صلی اللہ۔ تہٕ لہذا چھِ أسۍ اَمہِ حیثیت، خۄداے سٕنٛدِ بندٕ آسنہٕ کہِ حیثیت تہِ تہٕ رسوٗلِ خۄداے سٕنٛدِ ادنیٰ اُمتی آسنہٕ کہِ حیثیت تہِ، بحیثیتِ بندے خۄدا دٔپِتھ، بحیثیتِ اُمتی رسوٗلِ خۄدا دٔپِتھ، عالمی لیولہِ پٮ۪ٹھ کَتھ کَران۔ اَتھ منٛز چھُنہٕ کٕہٕنۍ کُنہِ قٕسمُک مُشک رنٛگہٕ نسلُک یا بٔٹھۍ بیرن ہُنٛد یا کُنہِ خطہ لیولہِ پٮ۪ٹھ اَکہِ مُلکٕچ یا بیٚیہِ مُلکٕچ، اَتھ منٛز چھِ سٲرٕے کاینات یِوان۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ کَتھ برونٛہہ کُن تہٕ مےٚ باسان غور طلب چھےٚ یہِ کَتھ کہِ سۄ گٔے کہِ خۄدایَن ووٚن کُلَّ شَیْءٍ، یعنی پرٛٮ۪تھ کانٛہہ چیٖز بنوو مےٚ۔ تہٕ بہرحال اَتہِ آیہِ کَتھ اَتھ منٛز بیٛاکھ کہِ کینٛہہ چھِ وَنان حے یُس یہِ چھُ، یعنی زندگی، یہِ چھِ تِم گۄڈٕ اَنان۔ پرٛٮ۪تھ کانٛہہ زِندٕ چیٖز ہسا کوٚر خۄدایَن آبَس پٲدٕ۔ نہ، اَتہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز کوٚر خۄدایَن آبَس پٲدٕ۔ تہٕ گوٚو زندگی دِژ تٔمۍ، بنووُن آبَس۔ تہٕ اَتٮ۪تھ چھُنہٕ مےٚ باسان کہِ پَنٕنۍ عقل چلہِ نہٕ اَتٮ۪تھ کِہیٖنۍ۔ کینٛہہ، اَتٮ۪تھ چھَنہٕ عقل دوروٕنۍ کینٛہہ، اَتٮ۪تھ چھُ غور فِکر کَم سے کم۔ وۄنۍ کَرو أسۍ بشیر صٲب مرحلہٕ وار۔ تہٕ آبَس یُس آب کَتہِ آو؟ کیٛازِ آب تہِ ما آو پانَے؟ أسۍ کھسو وۄنۍ آبہٕ برونٛہہ تہِ چھُ اَسہِ پَکُن۔ اوٚتام گوٚو تخلیٖقِ آدم، پٔکۍ أسۍ آبَس نِش۔ وۄنۍ وٕچھو آب کَتہِ آو۔ چھُنہ آبَس تہِ آسہِ کانٛہہ سورُس، آبَس تہِ آسہِ کانٛہہ خزانہٕ۔ کیٛازِ اگر أسۍ آبہٕ لیولہِ کھڑا کرو، سوال گژھِ آب کتہِ آو؟ آب کتہِ آو؟ تہٕ بہرحال أسۍ وسو وۄنۍ بیٚیہِ پہم بۄن پہم۔ خۄدا تعالیٰ ییٚلہِ کُن اوس، یہِ سارنٕے وۄنۍ پتہ چھُ، تہٕ کُن گوٚو نہٕ تس پتہٕ روزُن ہمیشہٕ خۄش کِہیٖنۍ۔ دوٚپُن، نہ، مےٚ گوٚژھ بیٛاکھ تہِ آسُن، یُس میون اظہارِ قۄدرت کرِ۔ بہٕ ہا چھُس قۄدرت، بہٕ ہا چھُس خزانہٕ، مگر بیٛاکھ چھُنہٕ مےٚ ونان ژٕ چھُکھ خزانہٕ، بیٛاکھ چھُنہٕ ونان مےٚ ژٕ چھُکھ خالق، ژٕ چھُکھ ستار، ژٕ چھُکھ غفار۔ یہِ چھُس بہٕ پانے ستار تہِ، پانے چھُس ونان تہِ پانہٕ ستار، پانے چھُس خزانہٕ تہِ، پانے چھم پتہ تہِ بہٕ چھُس خزانہٕ، مگر بیٛاکھ گوٚژھ مےٚ وَنُن۔ یہِ گوٚو شوق اکھ، یَتھ عشق وَنان چھِ، یُس اَسہِ واریاہَن مجلسَن منٛز تہِ چھُ وَنان، تہٕ یہِ أسۍ سون، یہِ ہسا یہِ طریٖقہٕ چھُ وَننُک۔ تہٕ اَتھ ووٚن تٔمۍ لفظِ حُب۔ بہٕ ہسا كنت كنزا مخفيا، بہٕ اوسُس پوشیٖدٕ اکھ خزانہٕ۔ فأحببت، پتہٕ گوٚو مےٚ لول پٲدٕ، عشق گوٚم پٲدٕ۔ حُب، حُب چھُ عربی لفظ، حُب گوٚو لول، کٲشِر پٲٹھۍ محبت گوٚو مےٚ پٲدٕ، پنٕنۍ ذات پہچانُک۔ پتہٕ ہسا کٔر مےٚ خلق پٲدٕ، فخلقت الخلق۔ خلق گوٚو یہِ کینٛژھا فان گژھِ، تہِ چھُ خلق۔ خلق۔ تہٕ اَتھ چھِ وَنان مخلوق۔ خالق گوٚو یُس أتۍ روزِ، یُس نہٕ نہ آز مَرِ، نہ پگاہ مَرِ، یُس اوس تہِ، آسہِ تہِ تہٕ چھُ تہِ۔ تہٕ مخلوق گٔے أسۍ، کائنات گٔے مخلوق۔ مےٚ ہسا پیوٚو پتہٕ مخلوق بناوُن۔ تہٕ مخلوق خٲطرٕ ہسا پیوٚو مےٚ گۄڈٕ پنُن نوٗر پننہِ نوٗرٕ نِش جُدا کرُن۔ کیٛازِ نیرِ نہ، خزانہٕ چھُنہ یِہوٚے۔ گوٚو پنُن سُہ پوشیٖدٕ خزانہٕ پیوٚو مےٚ تھوڑا یوکُن ترٛاوُن۔ أسۍ کِتھ پٲٹھۍ تارو یہِ کتھ فِکرِ پننٮ۪ن جوان باین یا پننٮ۪ن بُزرگن؟ أسۍ ونو اکھ نوٗرٕ تھم کوٚر تٔمۍ پٲدٕ۔ اکھ نوٗرٕ تھم۔ یہِ گوٚو نا جُدا؟ یہِ کَمہِ نِش گوٚو جُدا؟ اَمے نوٗرٕ منٛز۔ ذاتہٕ نِش گوٚو نا؟ اکھ گوٚو ذات، بیٛاکھ گٔے صفات۔ یہِ کوٚر أمۍ پننے نوٗرٕ نِش پٲدٕ۔ یہِ کوٗتاہ بوٚڑ آسہِ، اَمیُک باڑو کیٛاہ آسہِ، اَمیُک رنٛگ کیٛاہ آسہِ، تہِ زانہِ اللہ تعالیٰ۔ یہِ چھِ مثال۔ تہٕ پتہٕ چھُ اَتھ اللہ تعالیٰ وٕچھان، مگر اللہ تعالیٰ چھُ وٕچھان۔ جلال چو چشمو، جلال۔ لفظِ جلال ییٚلہِ ہٮ۪وان چھِ ناو، جلال، خۄداے سُنٛد جلال، تہِ چھُ پتہ تٔمۍ سٕے اَمہِ جلال سۭتۍ کیٛاہ چھُ گژھان۔ تہٕ ییٚلہِ خۄدایَن لوگ اَتھ، یہِ چھُ وۄنۍ اَپوزِٹ سایڈ معنی گوٚو، یہِ چھُ برٛونٛہہ کَنہِ، مُخٲطِب۔ أمِس اوس نا شوق یی، مےٚ گوٚژھ برٛونٛہہ کَنہِ آسُن۔ اوٚتام اوس نہٕ برٛونٛہہ کَنہِ کٕہٕنۍ، یہِ اوس پانَے خزان تہِ، پانَے حبیٖب تہِ، پانَے محبوٗب تہِ، پانَے خٲلق تہِ، سورُے کینٛہہ۔ وۄنۍ دوٚپ أمۍ، بہٕ کَرٕ نوٗرٕ مشٲلۍ پٲدٕ۔ مگر اَمہِ سۭتۍ تہِ درٛاو نہٕ أمِس کِہیٖنۍ معنی۔ کیٛازِ یہِ چھُنہٕ وَنان کِہیٖنۍ۔ ما چھُ وَنان کِہیٖنۍ۔ یہِ چھُنہٕ وَنٲنی میٛانہِ خۄدایہِ، یہِ چھُنہٕ وَنٲنی میٛانہِ خٲلقہٕ۔ یہِ چھُ نوٗر۔ ییٚلہِ أمۍ اَتھ پننہِ جلال چہِ چشمو مُدعے گٔنٛڈ، مُدعے گٔنٛڈ۔ اَتھ وَنو پَتہٕ، یہِ گوٚو جاذبِ نظر۔ جاذبِ نظر چھِ وَنان، کانٛہہ ولی کٲمِل چھُ کٲنٛسہِ عام اِنسانَس نظر ترٛاوان۔ نظرِ سۭتۍ چھُ تُہُنٛد تقدیٖر بدلان۔ پَتہٕ چھِ وَنان، أمِس ہسا گوٚو یہِ، یہِ اوس نَتہٕ کالہٕ عام اِنسان، صُبحَس کیٛاہ حالت گٔے أمِس؟ أسۍ چھِ وَنان، أمِس ترٛٲومٕژ چھِ کٔمۍ تام نظر، کٔمۍ تام فقیٖرَن ترٛٲوٕس نظر۔ گوٚو، أمۍ کوٚر یہِ پنٛنہِ نظرِ سۭتۍ پانَس ہیوٗ۔ أمۍ کوٚر کھِچاو أمِس۔ یعنی یہِ چھُ ییٚتٮ۪تھ، أمۍ کوٚر کھِچاو أمِس۔ أمۍ ویگلوو یہِ۔ اَتھ چھِ وَنان جاذبِ نظر۔ جذبہٕ منٛز درٛامُت، جذب گوٚو جذب بنٛد، جذب گوٚو شرٛوپُن۔ گوٚو ییٚمِس پٮ۪ٹھ أمۍ فقیٖرَن نظر ترٛٲو، یہِ شرٛوپیو أمۍ سٕے فقیٖرَس ہیوٗ، أمۍ سٕے ذاتَس منٛز۔ یِتھ پٲٹھۍ آب شرٛوپان چھُ میٚژِ منٛز، چھُنہ؟ آب ما چھُ الگ روزان پَتہٕ؟ سُہ چھُ میٚژِ منٛز جذب گژھان۔ جذب معنی چھِ أسۍ وَنان کٲشِر، آب ہسا گوٚو جذب، ایبزارب یَتھ وَنان۔ شرٛوپُن، شرٛوپُن، کٲشِر پٲٹھۍ وَنو شرٛوپُن۔ گوٚو ییٚمہِ ساتہٕ ییٚمہِ نظر ترٛٲو ذاتَن، یہِ گوٚو حل، اَتھ گوٚو تحلیٖل۔ تحلیٖل، تحلیٖل گوٚو یہِ پِگلیو۔ پِگلہِ نا؟ ذات کہِ نظرِ سۭتۍ پِگلہِ نا؟ ییٚتہِ چھُ شِستٕر کُمبلان بشیٖر صٲب۔ ییٚلہِ کھار وانَس منٛز شِستٕر موٚنٛڈ چھِ لاگان، شِستٕر ڈٔلۍ چھِ لاگان، ژٕنیو سۭتۍ چھُ پٮ۪ٹھٕ ییٚلہِ پاڑُک دَب چھُس پٮ۪وان، سُہ چھُنہ کُمبلان۔ أتھۍ شِستٕرِ ڈَلہِ چھُ لۄکُٹ شرٛاکھ تہِ پیوٗنٛت بَنان۔ اگر یہِ ٹٮ۪نٛگلَن پٮ۪ٹھ ترٛاوو نہٕ، نامُمکِن چھُ، نہ نیرِ اَتھ کینٛہہ تہٕ نہ کُملہِ۔ یہِ چھُ ژٕنہِ پھلیُک طاقت، چھُنہ ژٕنہِ پھلیُک، یِم أسی کڑان چھِ، ژٕنہِ پھٔلۍ اَنان چھِ۔ پَتہٕ چھُ أسی اِنسان کھار دٔپِتھ اَتھ پھۄکھ دِوان، مگر شِستٕر چھُ کُملان۔ ییٚتٮ۪ن چھَنہٕ ژٕنٮ۪ن ہُنٛد نار أسۍ کران، ژٕنٮ۪ن ہُنٛد جلال چھُنہٕ، یہِ چھُ ذاتُک جلال، ذاتِ ذوالجلالُک چھُ جلال۔ تَتٮ۪ن کیٛاہ روزِ یہِ، یُس یہِ نوٗرٕ مشٲلۍ آسہِ بنوو، نوٗرٕ موٚنٛڈ آسہِ بنوو اَسہِ، تہٕ یہِ پِگلہِ نا؟ دَپان، یہِ ہسا پِگلے، اَتھ چھِ وَنان ادبَس اَندَر، یہِ گٔے تحلیٖل۔ تحلیٖل گوٚو حل گٔے یہِ، یعنی کُملے یہِ، پِگلے یہِ۔ کٲشِر پٲٹھۍ وَنو، یہِ ہسا کُملے۔ یِتھ پٲٹھۍ شِنہٕ مٲنۍ چھِ کُملان، تِتھَے پٲٹھۍ شِنہٕ مٲنۍ چھِ آسان اَکھ جایہِ ہیوٗ، اَکھ مَٹھا۔ مگر ییٚلہِ یہِ تاپہٕ سۭتۍ کُملان چھِ، یہِ چھُ بَنان آب۔ پَتہٕ چھُ یہِ آب پَکان جۄیَن۔ سُے چھُ اَسہِ نِش واتان جنٛگلہٕ منٛز پِگلٲیِتھ یہِ آب۔ اَمہِ سۭتۍ تَرِ فِکرِ۔ یِتھَے پٲٹھۍ پِگلیو یہِ، گوٚو آب۔ گوٚو کاینات گٔے آبہٕ سۭتۍ۔ کاینات ٲسٕے نہٕ وُنہِ، دَپ آبٕے آب گوٚو۔ گوٚو نہٕ آبٕے آب۔ بَنیو اَکھ مرحلہٕ۔ گوٚو ییٚتٮ۪ن سوال گژھِ، آب کَتہِ آو؟ آب چھُ نوٗرکُے اَکھ حِصہٕ۔ ہاں، فرق ٲس، اوٚتام اوس یہِ نوٗرٕ ڈٔلیا اکھ، نوٗرٕ پہاڑا اکھ، نوٗرٕ تھمبا اکھ، تہٕ جلٲلی نظر ییٚلہِ اتھ پیٚیہِ خۄداے سُنٛد مُدے گٔنڈِتھ، یہِ پِگلیو، اتھ گوٚو آب، بنے گۄڈٕنیُک چیٖز یتھ آب۔ امہِ پتہٕ پکو أسۍ، آبس کیٛاہ بنیو؟ دپان، یہِ آب اوس گرٛٮ۪کان۔ اتھ چھَنہ جلال چہِ نظر۔ لٔگتھٕے چھَنہ جلال چہِ نظر۔ تِم کوٚت گژھن ادٕ؟ تِم چھِنہ أتھۍ پٮ۪ٹھ مٲیِل۔ امہِ سۭتۍ تہِ درٛاے نہٕ کِہیٖنۍ کٲم خۄدایس۔ آب گوٚو پٲدٕ۔ مگر آب چھُنہٕ وَنان کِہیٖنۍ خۄدایَس، ژٕ چھُکھ خٲلق، ژٕ چھُکھ مٲلِک، ژےٚ کوٚرتھَس بہٕ پٲدٕ۔ یہِ چھُ آب۔ اَتھ چھِ گرٛٮ۪کھ۔ یہِ چھُ گرٛٮ۪کان ژھٹھ۔ یِتھ پٲٹھۍ أسۍ وُرِ پٮ۪ٹھ بَرو لیٚج، چھُنہ؟ تَمہِ نارٕ سۭتۍ کۭژاہ چھِ گرٛٮ۪کان؟ سُہ ہٮ۪کان چھا أسۍ اَتھَس پٮ۪ٹھ سۄ دیگ تُلِتھ؟ یا تَتھ منٛز اگر اَتھٕ ترٛاوو، تِلہٕ کڑاے یِتھ پٲٹھۍ گرٛٮ۪کان چھُ۔ اَمہِ سۭتۍ تران چھُ فِکرِ۔ گوٚو، سُہ چھُ ظٲہری زِنہِ سۭتۍ ظٲہری آب گرٛٮ۪کان۔ ییٚلہِ ذاتِ ذوالجلالُک نظر آسہِ أتھۍ آبَس، یُس وُرِ پٮ۪ٹھ آب آسان چھُ، أتھۍ آبَس آسہِ ذاتِ ذوالجلال سٕنٛز جلٲلۍ نظر، جلٲلۍ نظر۔ اَمہِ ساتہٕ کِتھ پٲٹھۍ آسہِ یہِ گرٛٮ۪کان؟ أسۍ ما گژھِ تصوُرٕے؟ سون تصوُر ما گژھِ آب کوٗتاہ اوس، گرٛٮ۪کھ کِتھ پٲٹھۍ آیَس؟ دَپان، ییٚلہِ یہِ گرٛٮ۪کان روٗد واریاہَس کالَس، اَتھ کھوٚت پوٚس۔ پَتہٕ چھُ پوٚس کھسان، چھُنہ؟ یہِ پوٚس چھُنہٕ عام پوٚس، پٔژھۍ پیوٗنٛتاہ۔ یہِ چھُ تٔسۍ پَتہ، کیٛازِ یِم چھِ 18,000 عالم بَنٲومٕتۍ اَتھ کایناتَس۔ کوٗتاہ کایناتَس منٛز چھُ اَندٕ شاندٕے، تہٕ یہِ پوٚس کوٗتاہ آسہِ؟ دَپان، اَتھ کوٚر حُکُم اللہ تعالیٰ ہَن، تُہۍ اَے پَسیا پَنٕنۍ پٲٹھۍ حُکُم، کیٛازِ کُن فیکُن چھُنہ، ژٕ گژھ سا أکسٕے جایہِ جمع۔ مگر ژٕ ہسا گٔژھۍ زِ منٛز باغ جمع، ییٚمیُک یُس کایناتُک سینٹر پلیس آسہِ، مرکز۔ دَپان، یہِ پوٚس گوٚو جمع، یہِ کوٗتاہ تھوٚد آسہِ کھوٚتمُت؟ یہِ ما چھُ شُمارا کینٛہہ۔ تہٕ اَمہِ برٛونٛہہ کہِ ییٚتٮ۪تھ یہِ گرٛٮ۪کان اوس یہِ آب، یہِ اوس نا گرٛٮ۪کان، ییٚلہِ گرٛٮ۪کھ چھِ کھسان، اَتھ چھُ بَہہ کھسان۔ چھا کھسان؟ سماوارس چھِ گرٛٮ۪کھ یِوان، پٔتلس چھِ گرٛٮ۪کھ یِوان، لیٚجہِ چھِ گرٛٮ۪کھ یِوان، بَہہ چھُ کھسان۔ سُہ بَہہ چھُ اَمہِ کِس تہِ پَتہٕ تھوٚد تُلان باسہِ، چھُنہ؟ کھٕر کھٕر چھُ گژھان، آواز تہِ چھےٚ گژھان۔ دَپان، یُس یہِ بَہہ کھوٚت اَتھ آبَس گرٛٮ۪کنہٕ سۭتۍ، یہِ کھوٚت نا ہیوٚر؟ تہٕ ہیٚرِ بَنیو اَتھ آسمان۔ آسمان چھُ یِہوٚے بَہہ، یَتھ وُنل أسۍ وَنو۔ قرآنَن ووٚن اَتھ دُخان۔ اللہ تعالیٰ وَنان، "ثم استوى إلى السماء فهي دخان۔" یہِ چھُ دۄن ترٛٮ۪ن جایَن ذِکِر۔ ییٚلہِ ہسا مےٚ آسمان بنوو، آسمانَس کُن توجہ کوٚر، فہی دخان، آسمانَس سۭتۍ چھُنہٕ کِہیٖنۍ، سُہ چھُ دُخان۔ سورہ دُخان چھُ سورہ تہِ اَسہِ۔ دُخان گوٚو دُواں، مگر اَکھ گوٚو دُواں یُس سیوٚد دُہ موٚنٛڈ آسہِ، سُہ چھُ زِنہِ زالنہٕ سۭتۍ، ژھۄٹھ زالنہٕ سۭتۍ۔ نہ، دُواں چھُنہٕ، یہِ چھُ مِسٹ، مِسٹ گوٚو دُنٛد، دُنٛد یَتھ وَنو أسۍ، دُنٛد گٔے وُنل۔ مگر دُہِچ ٲسٕس شکل، کیٛازِ تَتھ چھِنہ دُہچی شکل۔ تَوَے وَنو، اَڑیو چھُ لیوٚکھمُت دُواں، مگر دُواں گژھِ نہٕ ٹھیٖک کینٛہہ، دُنٛد گژھِ ٹھیٖک، وُنل گژھِ ٹھیٖک۔ اَتھ یِیہِ کٲشُر لفظ وُنل۔ وُنل ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ، سٲری چھِ وٕچھان وُنل، کُنہِ ساتہٕ چھِنہ آسان، سۄ چھِنہ دُہِچی ہِش شکل آسان۔ حضرت، ییٚتٮ۪تھ آیہِ، انشاء اللہ الرحمن، ییٚتٮ۪تھ آیہِ اَسہِ کَتھ کہِ سۄ گٔیہِ آبَس آیہِ گرٛکھ۔ تہٕ آبَس ییٚلہِ بَہہ ووٚتھ، گوٚو آبکُے حِصہٕ چھُ، بَہہ تہِ چھُ آسان آبکُے حِصہٕ۔ اگر سُہ رَٹو ہیٚرِ بَہہ، سُہ چھُ بیٚیہِ آبہٕ کِسٕے صوٗرتَس منٛز بۄن وَسان۔ گوٚو آبکُے حِصہٕ تہٕ بَنووُن آسمان اَکھ۔ بَنے أتھۍ آبَس آسمانے۔ بَنیو آسمان۔ پَتہٕ بَنٲے سبع سماوات۔ پَتہٕ کۭتیٛاہ؟ پَتہٕ کوٚر اللہ تعالیٰ ہَن حال دِمو أسۍ سبع سماوات۔ پَتہٕ چھُ أتھۍ تَلہٕ، أتھۍ مُتعلِق وَنان اللہ تعالیٰ، مےٚ ہسا بنٲے پتہٕ سبع سماوات أتھۍ آسمانس۔ سبع سماواتن۔ فخلقت سبع سماواتن۔ أتھۍ أکِس آسمانس کٔرۍ مےٚ پتہٕ کھوٚت بیٚیہِ ہیوٚر ہیوٚر بَنہِ ستھ۔ ستھ آسمان۔ خٲر، أسۍ کرو ییٚمہِ آسمانٕچ کتھ۔ یُس یہِ طویٖل آسمان، بغٲر یتھ تھم چھُ اَسہِ یِوان بوزنہٕ، اَسہِ چھُ یِوان نیوٗل گُنبد اکھ بوزنہٕ۔ تہٕ یہِ چھُنہٕ کِہیٖنۍ سوایہِ اللہ تعالیٰ سٕنٛدِ فرمانہٕ مُطابِق اکھ دُخان۔ ییٚلہِ ہسا مےٚ آسمانن کُن توجہ کوٚر، پتہٕ وَنان، فہی دُخان، آسمانس ہسا چھُنہٕ کِہیٖنۍ، سُہ ہسا چھُ اکھ دُنٛد اکھ۔ دَپان، پتہٕ سجوو مےٚ یہِ آسمان، یہِ دُنٛد گوٚو دوٗر، یہِ ہسا سجوو مےٚ تارکو سۭتۍ، آفتاب سۭتۍ، زوٗنہِ سۭتۍ۔ زن چھِ مشالہِ آسان کالچس، زن چھُ زوٗل آسان اتھ آسمانس۔ زینا السماء بمصابیح۔ پتہٕ وَنان اللہ تعالیٰ، پتہٕ ہسا یہِ نہٕ سا تھوٚو نہٕ مےٚ وُنل کینٛہہ، تۄہہِ ہسا گژھیو ہٲبتھ تَمہِ سۭتۍ، تُہۍ ہسا کھوژِو تَمہِ سۭتۍ۔ ہا؟ تۄہہِ نہ سا یِیو نہٕ روتلہِ پتہٕ اَتھِ کِہیٖنۍ، یہِ آسہِ ہا نہٕ وُنلٕے یٲژ۔ مگر تُہنٛدِ روتلہِ اورٕ یورٕ پکنہٕ سۭتۍ کٔر مےٚ اتھ منٛز زوٗن تہِ پٲدٕ، آفتاب تہِ اتھ منٛز پٲدٕ، پتہٕ یہِ لۄکٕٹۍ لۄکٕٹۍ تارک یِم تۄہہِ یِوان چھُ بوزنہٕ، یِم چھِ واریاہ بٔڑۍ، مگر واریاہ دوٗر آسنہٕ کہِ سببہٕ چھِ انسانس یِوان یِم بتہِ بوزنہٕ۔ بہتریٖن بتہِ چھےٚ یِم، یِم اَسہِ تالوس چھِ آسان بتہِ چھےٚ۔ واقعی۔ یہِ ہسا دِژ مےٚ زیٖنت اتھ آسمانس۔ ٲس تہٕ یہِ وُنل، وُنل نسا تھٲو نہٕ مےٚ یہِ وُنلٕے کینٛہہ، یُس تۄہہِ کھریو۔ یہِ ہسا بنٲو مےٚ شوٗب دار، یہِ شِہِر مےٚ۔ کمہِ سۭتۍ شِہِرم؟ اتھ ہسا دِژ مےٚ زیٖنت۔ قرآن ونان پانے، فزینا السماء بالمصابیح، ژانٛگیو سۭتۍ۔ ژٲنٛگۍ۔ ژٲنٛگۍ کیٛاہ چھِ اتٮ۪ن؟ تارک۔ یہِ کۭژاہ مہربٲنی چھِ اللہ تعالیٰ سٕنٛز۔ گوٚو ہیٚرِم یُس حصہٕ چھُ ییٚمہِ کایناتُک، تَمِچ آے، سُہ آو بارسَس۔ مگر کَتہِ آو بارسَس؟ اَمی آبہٕ۔ آبہٕ سۭتۍ آو نا؟ آبہٕ سۭتۍ۔ وۄنۍ وٕچھو بٔنِم حصہٕ۔ ہیٚرمہِ حصٕچ گٔے تھوڑا وضاحت۔ کیٛازِ اگر أسۍ پَتہٕ زیچھر دِمو، تیٚلہِ چھُنہٕ اَسہِ أتی روزُن۔ مگر یِم سٲنۍ دانا تہٕ باشعوٗر بوزَن وٲلۍ چھِ، ہیٚرمہِ حصٕچ گٔے پٲتہٕ۔ فہی دخان۔ چھُنہ دۄہ، یہِ ہسا چھُ دُہ۔ دُہ کَتہِ آو؟ یہِ وُنل کَتہِ آیہِ؟ یہِ چھُ باہ، یہِ چھُ باہ۔ باہَس چھےٚ شکل وُنلہِ ہٕنٛز۔ ییٚلہِ باہ اگر کمرس منٛز زیادٕ باہ گژھِ تہٕ بے خبر آسہِ انسان، مٔٹ آسہِ زیادٕ تتیمٕژ، آب آسہِ زیادٕ تتیومُت، تَلہٕ سا اور بہٕ ہَٹہٕ ژٕ اَژنَس، اَتہِ چھُنہ وُنل ہِش آسان دُہ، اَمہِ سۭتۍ تَرِ اَسہِ فِکرِ۔ ییٚلہِ وۄنۍ کایناتُک آب آسہِ ہیٚکہِ رَکھان، یہِ کۭژاہ وُنل آسہِ ہے، سۄ ما وُنل ما ٲس بۄن وَسان، باہ ما چھُ بۄن وَسان، یہِ چھُ ہیوٚرُے کھسان۔ گوٚو ہیٚرِم پورشن آو ییٚمہِ کایناتُک، سٲنۍ دانا بوزَن وٲلۍ چھِ پوٗرٕ پٲٹھۍ سمجھ دِوان مےٚ۔ اَتھ آبَس یۄس نظر پیٚیہِ، ییٚتٮ۪تھ أسۍ جلالٕچ کَتھ مولانا صٲبَن کٔر، تہٕ ییٚلہِ یہِ جلال کُنہِ ساتہٕ ناو أسۍ ہٮ۪وان چھِ، ناو ہٮ۪وٲنی چھُ وُسوٲسۍ پھٹان۔ وُسوٲسۍ پھٹان۔ وُسوٲسۍ چھُ پھٹان یہِ ناوٕ سۭتۍ۔ کیٛازِ دَپان، قیامتُک دۄہ تہِ آسہِ أمِس یِہوٚے صفت۔ یِہوٚے صفت۔ یِہوٚے صفت آسہِ تَمہِ ساتہٕ تہِ۔ تہٕ عٲرقَس منٛز آسو أسۍ یوٚتَتھ تانٮ۪تھ۔ یہِ کَمہِ سۭتۍ یہِ عٲرق؟ یہِ اَمے جلال سۭتۍ۔ بِلکُل۔ تہٕ اَتٮ۪تھ چھُ اَسہِ اِنشاء اللہ الرحمن ثٲبِت گژھان کہِ اَکھ چیٖز یُس اَسہِ بظٲہِر بے جان چھُ باسان، بے جان مگر چھُ۔ آبہٕ سۭتۍ۔ آبہٕ سۭتۍ۔ ہیٚرِم پورشن گوٚو اَسہِ تھوڑا کلیئر، اِشارٕ پٲٹھۍ۔ تہٕ وۄنۍ چھُ بٔنِم پورشن یعنی زٔمیٖن۔ تہٕ دَپان ییٚلہِ یہِ پوٚس کھوٚت اَتھ، سُہ پوٚس زانہِ اللہ تعالیٰ ہٕے سُہ کوٗتاہ چھُ، تَتھ کُس کَرِ احاطہٕ؟ تَتھ کُس کَرِ شُمار؟ مگر اَتھ کوٚر اللہ تعالیٰ ہَن، ژٕ بیٚہہ سا أکسٕے جایہِ، سینٹر پوینٹ۔ یہِ پوینٹ چھُ تیوٗت مطلب، أتی آو یہِ سورُے، پوینٹ پٮ۪ٹھ آو سورُے۔ تَوَے چھِ وَنان پرٛٮ۪تھ کُنہِ چیٖزَس مرکزَس پٮ۪ٹھ وات۔ مرکز۔ مرکز چھِنہ أسۍ وَنان پَتہٕ یہِ علاقہٕ ہسا چھُ مرکز۔ سینٹر، سانہِ جموں کشمیٖرُک سینٹر پلیس چھُ سرینگر، ہندوستانُک سینٹر پلیس چھُ دِل۔ گوٚو مرکزس کُن چھُ یورٕ کِس تہِ رجوع، یورٕ کِس تہِ رجوع، یورٕ کِس تہِ رجوع، یورٕ کِس تہِ رجوع، یورٕ کِس تہِ رجوع۔ مرکزس چھِ بذاتِ خود اکھ اہمیت آسان، کیازِ یہِ چھُ یورٕ تہِ آسان، یورٕ کِس تہِ چھُ یہِ اوٚتُے واتُن، یورٕ کِس تہِ اوٚتُے واتُن، یورٕ کِس تہِ اوٚتُے واتُن۔ اتھ منٛز نیرِ اَسہِ معنی۔ دپان ییٚلہِ یہِ پوٚس جمع گوٚو سینٹر پلیسس پٮ۪ٹھ، تہٕ اتہِ پٮ۪ٹھ آیہِ کھیٖنچنہٕ، اتہِ پٮ۪ٹھ آو یہِ وہراونہٕ، پھٔہلاونہٕ۔ مگر ییٚلہِ اتھ یہِ پھٔہلاونہٕ آیہِ، اتھ گٔے زٔمیٖن ہٕنٛز شکل، میٚژِ ہٕنٛز شکل، بنیو پوٚتھُر۔ مگر یہِ پوٚتھُر چھُ ٹھہران چھُنہٕ یہِ کینٛہہ، تَلہٕ چھُنہٕ حظ آب؟ یِہوٚے آب چھُ اَسہِ وٕنکیٚس تہِ تَلہٕ۔ یِنہٕ ژٕ دَپَکھ أسۍ چھِ کینٛہہ سۄکھَس منٛز، تَلہٕ چھُ، تَلہٕ پَتٮ۪ن تَلہٕ چھُ اَسہِ آب۔ کانٛہہ کٲنٛسہِ وَنان، ژےٚ ہا چھُے ووتمُت کھۄرَن تَل آب۔ سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس کھۄرَن تَل آب۔ کھۄرَن تَل آب گوٚو، ہے، ژٕ ہا چھُکھ آبَس پٮ۪ٹھ۔ ژٕ کَتھ پٮ۪ٹھ چھُکھ نوٚم جایہِ بایہِ بَناوان؟ تہٕ یِتھَے پٲٹھۍ چھُ اَسہِ تَلہٕ آب۔ پٮ۪ٹھ چھُ یۄس وۄنۍ یہِ زٔمیٖن چھِ، یہِ چھِ پَسِچ بیٛاکھ شکل، یُس پوٚس اَتھ آبَس کھوٚت جلال چو نظرو سۭتۍ۔ تہٕ یہِ آو ییٚتہِ پٮ۪ٹھ کھیٖنچنہٕ۔ یورٕ تہِ آو وہران، یورٕ تہِ آو۔ دَپان اللہ تعالیٰ، یہِ نسا اوس نہٕ رُکٲنی، یہِ اوس اَلہٕ ڈَلہٕ گژھان۔ یِتھ پٲٹھۍ ناوِ منٛز چھُ اَلہٕ ڈَلہٕ گژھان، دٕنَن گژھان۔ یہِ لَگہِ ہے نہٕ کُنے، اگر نہٕ ٹھہراونہٕ یہِ۔ کیٛازِ اِنسان گژھان نہٕ، ییٚتہِ چھِ گٲڑۍ گژھان اَلہٕ ڈَلہٕ، أسۍ پٲٹھۍ چھِ تَتھ پٮ۪ٹھ بیٚہوان۔ دَپان اللہ تعالیٰ، مےٚ ہسا کٔرۍ پتہٕ کیٖجہِ دِژ مےٚ اَتھ۔ کیٖجہِ دِژ مےٚ اَتھ۔ کیٖجن آو قرآنِ مجیدس منٛز وننہٕ اوتاد۔ اوتاد چھُ جمع وتد۔ واو تے دال، اَمیُک جمع چھُ اوتاد۔ وتد گٔے کیٖج، یۄس ٹھُکان چھِ أسۍ، یَتھ ٹِکِل أسۍ وَنان چھِ۔ اَتھ ما ٹھُکان وۄنۍ ٹِکِل ہَچی تہٕ یہِ دَرِ ہے۔ اَمہِ ٹِکِل آیہِ وَننہٕ جبال، پہاڑ۔ پہاڑ۔ پتہٕ وَنان اللہ تعالیٰ، "والجبال اوتادا"، پہاڑ ہسا بنٲے مےٚ اَمِکۍ ٹِکِل، تھمب یَتھ وَنو أسۍ، یِم ٹھوٗسۍ مےٚ۔ اَدٕ گوٚو ٹھہراو یَتھ کایناتَس۔ گوٚو یِم أسۍ پہاڑ وٕچھان چھِ، پہاڑن تہِ ما چھُ شُمار۔ شُمار۔ أسۍ گٔے پَرُس لداخ، وٕچھِو ژےٚ، أسۍ کیٛاہ گٔنٛزراوہو؟ گژھان چھُ ییٚمہِ اَندٕ بانڈی پوٗر، اَتہِ تہِ چھُنہٕ یِوان شُمار۔ گژھان چھُ ییٚمہِ اَندٕ، اَتہِ تہِ چھُنہٕ یِوان شُمار۔ یہِ چھِ اَسہِ کشمیٖرٕچ دٔلیٖل۔ ییٚلہِ وۄنۍ دُنیا نِمون تہٕ دُنیاہَس منٛز کۭتیٛاہ پہاڑ چھِ۔ پہاڑ۔ یِم پہاڑ چھِنہٕ ہٕٹہٕ مٕٹہٕ بنٲومٕتۍ اللہ تعالیٰ ہن۔ یِم چھِ یہِ زٔمیٖن ٹھٔہرنہٕ خٲطرٕ۔ سُہ وَنان پانَے، مےٚ ہسا بنٲے پتہٕ جبال، والجبال اوتادا، یِم بنٲے مےٚ ٹِکِلۍ۔ کیٛازِ یہِ ما چھُ اَکُے ٹِکِل، یِم چھِ شُمار ٲستی۔ اوتاد، ٹِکِل معنی گٔے، یِم بنٲے مےٚ کِلۍ، میکھٕ، میکھو سۭتۍ دٔڑرٲے مےٚ یہِ زٔمیٖن۔ آو بارسَس اَتہِ پہاڑ، آیہِ نا بارسَس، بیٚیہِ کیٛاہ آو بارسَس؟ زٔمیٖن۔ زٔمیٖن تہِ۔ مگر یِم پہاڑ آے بارسَس، یِم چھِنہٕ میٚژی۔ کیٛازِ میٚژی پہاڑ ہٮ۪کَن پِگلِتھ۔ یِم چھِ لگ بگ کَنہِ، یِم چھِ کَنہِ پہاڑ۔ یوٗت ژٕ پھیرکھ پننہِ کٔشیٖرِ ہٕنٛز، کرو أسۍ کتھ، کانٛہہ لداخ گژھو، جوٚم گژھو، شاردا شریف گژھو، اوٗڑی کِنۍ گژھو یا یپٲرۍ گژھو بیٚیِس اَندَس کُن، ژٕ وٕچھ کَنہِ پہاڑٕے یٲتۍ چھِ کِنہٕ کِہیٖنۍ۔ دَپان، یِم کَنہِ پہاڑ بَنٲے مےٚ یِمَن اَمہِ، یہِ ہسا یہِ بے قرار زٔمیٖن ہِنٛدۍ، أسۍ وَنو، اَمہِ بے قرار زٔمیٖن ہِنٛدِ خٲطرٕ بَنٲے مےٚ یِم میکھ، یعنی کِلۍ، چِل۔ آے نہٕ پہاڑ تہِ بار۔ حضرت، ییٚتٮ۪تھ گٔے اَسہِ بیٛاکھ کَتھ کہِ یُس یہِ پوٚس خۄدایَن وہروو تہٕ بَنے اَتھ زٔمیٖن۔ گوٚو اَمے پَژھِ پٮ۪ٹھٕ، ییٚلہِ نہٕ اَتھ ٹھہراو آو کینٛہہ، اَمے پَژھِ پٮ۪ٹھٕ کوٚر خۄدایَن پنٛنہِ جلالہٕ سۭتۍ اِنتظام تہٕ یَتھ پہاڑ بَنے۔ یُس اَتھ پٮ۪ٹھ روٗد، گوٚو کُنہِ جایہِ أسۍ وَنو أسۍ ییٚلہِ وہرٲیِتھ آسہِ، أڑہَن آیہِ جمع ہِش کَرنہٕ، یِم بَنے پہاڑ۔ وٕچھ یِم حظ، بَنے اَتھ یِم کَنہِ چھِ، کانٛہہ وَنہِ یِم وَسہٕ آسمان، یِم پہاڑ؟ آسمان اوس۔ چھُنہ؟ وۄنۍ زَن وَنہِ کانٛہہ آبَس کَتہِ بَنہِ کٔنۍ، تیٚلہِ ؤنِن سُے یِم کَتہِ آیہِ؟ یِم کَتہِ آیہِ؟ یِم کَتہِ آیہِ؟ یہِ چھُنہ آبہٕ سۭتۍ سورُے۔ آبہٕ سۭتۍ سورُے۔ یہِ چھُنہ قۄدرَت کیٛاہ گٔے پَتہٕ؟ قۄدرَت چہِ نِشٲنی کیٛاہ گٔے پَتہٕ؟ وۄنۍ چھُ اَتہِ سوال گژھان بیٛاکھ، بشیر صٲب۔ کیٛاہ ضروٗرت پیوٚو اللہ تعالیٰ ہَس یہِ پوٚس أکسٕے جایہِ سۄمبراوُن، یَتھ سینٹر پٕلیس آیہِ وَننہٕ، یَتھ مرکز أسۍ وَنو؟ چھا؟ اَتھ کیٛاہ فلسفہٕ چھُ پٔتۍ کِنۍ؟ اَتھ چھُ یہِ فلسفہٕ پٔتۍ کِنۍ، ییٚلہِ کعبہٕ آو بَناونہٕ، کیٛازِ ییٚلہِ حضرت آدم آو بَناونہٕ، یوٚتام أسۍ پَتہٕ واتو، یہِ اوس ہیٚرِ کران عبادت پَنٕنۍ پٲٹھۍ۔ تَتہِ بیت المعموٗرَس منٛز، تَتھ اوس ناو بیت المعموٗر، ییٚلہِ یہِ عالمِ ارواحَس منٛز اوس۔ ییٚلہِ یہِ بۄن ووٚتھ زٔمیٖنہِ منٛز، أمۍ وٕچھ نہٕ ییٚتہِ مسجدہ وسجدہ کانٛہہ، یَتھ منٛز اَسہِ یہِ گوٚو پریشان، ہتا ہیٚرِ اوسُس بہٕ عبادت کران، بہٕ کیٛاہ کرٕ وۄنۍ؟ یہِ وٕچھ یہِ ژھٹھ ژھٹھ۔ خۄداے سٕنٛز یہِ بندگی، أمِس چھِنہ بندگی یہِ کرٕنۍ۔ خۄدا چھُ وٕچھان، ہتا میون بنٛدٕ چھُ دَپان، بہٕ کرٕ ہا خۄدایَس بندگی، ییٚمۍ بہٕ پٲدٕ کوٚرُس، مگر بہٕ کَتٮ۪تھ کرٕ؟ گوٚو یِتھ پٲٹھۍ أسۍ چھِ گژھان مسجدِ، یا مسجد چھِ بناوان، کانٛہہ محلہٕ چھُ نیران کُنہِ جایہِ بسنہِ، یہِ چھُنہ پتہٕ کران مسجدِ ہُنٛد سانٛز۔ گرِ تہِ ہیٚکہِ یہِ پٔرِتھ، مگر مسجد چھِ الگ اکھ حیثیت، أکسٕے جایہِ بِہُن۔ یِتھٕے پٲٹھۍ دوٚپُن، بہٕ کرٕ ہا عبادت، مےٚ چھُنہٕ ییٚتہِ گرے کانٛہہ۔ ییٚلہِ یہِ اللہ تعالیٰ چھُ وٕچھان، اللہ تعالیٰ ہن سوٗز حضرت جبرائیل علیہ السلام۔ دوٚپنَس، گژھ دِ سا نِشانہٕ ژٕ مسجدِ، یَتھ بیت الحرم وَنو، کعبہٕ یَتھ وَنو۔ بیت الحرم، حرم گوٚو پاک، پاک گرٕ، بیت گوٚو گرٕ، حرم، بیت الحرم، یَتھ کعبہٕ تہِ وَنان چھِ۔ کعبہ گٔے ییٚتٮ۪ن جمع چھُ، ییٚتٮ۪ن جمع گژھان چھُ سورُے۔ اَتٮ۪ن چھُ حضرت جبریٖل وَسان۔ زٔمیٖن چھَنہ بَنیمٕژ، کیٛازِ میٚژے بَنیو نا آدم۔ أمۍ دیُت اَتہِ پَرو سۭتۍ دَب۔ ژٔنٛڈ، جبریٖل سٕنٛدۍ پَر، ییٚمِس اَکھ پَر چھُ مشرقَس منٛز، بیٛاکھ پَر چھُ مغربَس منٛز، پَتہٕ جبریٖلی طاقت۔ ییٚلہِ أمۍ ژٔنٛڈ آسہِ دِژمٕژ، زٔمیٖن گٔے اورٕ یور۔ یہِ پَرُک یہِ گوٚو بۄن تامَتھ، اَتٮ۪ن گٔے، آب گوٚو اَتٮ۪ن نوٚن۔ پَتہٕ آو ملکن، ملک تہِ ٲسۍ نا پٲدٕ گٔمٕتۍ ہُمہِ ساتہٕ، أسۍ چھِ تخلیٖق آدمٕچ اَتٮ۪ن نہٕ اِشارٕ دِوان۔ تِمن آو وَننہٕ، أنِو سا یِمو کوہو پٮ۪ٹھٕ، مُختٔلِف کوہو پٮ۪ٹھ، تِم چھِ مُتبرک کوہ، کوہِ طوٗر چھُ، یہِ ہسا یہِ کوہِ، یِم چھِ واریاہ، کوہِ صفا۔ کوہِ صفا وغیرہ مروہ، یِمو پٮ۪ٹھ أنِو سا تُہۍ کَنہِ، یِم ترٛٲیِو سا ییٚتٮ۪تھ سینٹر پُلیٖسَس، یعنی تِم وَسہٕ بۄن۔ تِمو دیُت کٕن تَلہٕ، یِتھ پٲٹھۍ دٔریاوَس منٛز چھِ کٔدٕل بَناوان۔ اَسہِ اوس نہ بَڈشاہ کٔدٕل، سُہ اوس، تَتھ ٲسۍ کَنی ٹھوٚٹھۍ، وٕنکٮ۪ن تہِ آسَن واریاہَن۔ سُہ کَنہِ یۄس تہِ گۄڈٕنٮ۪تھ کٔنۍ آسہِ، سۄ آسہِ نہ بۄن ؤژھمٕژ۔ بۄن، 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 بۄن کھٔژ پَتہٕ ہیوٚر، بَنیو یِہوٚے پِلر۔ یِتھَے پٲٹھۍ ترٛایہِ ملکو کَنہِ، مگر کَتٮ۪تھ ترٛایہِ؟ أتی ییٚتٮ۪ن یہِ پَرو سۭتۍ یہِ وہراونہٕ آو یہِ آب، یہِ چھُنہ سینٹر۔ پَتہٕ کھٔژ یِہوٚے پٕلنتھ، بَنے پٕلنتھ۔ کھٔژ وۄنۍ یُس أسۍ وٕنکیٚس ترٛاوان چھِ، یَتھ أسۍ وَنان چھِ رافٹ ترٛاوُن۔ رافٹ ترٛاوُن بَنے پٕلنتھ۔ رافٹ بۄن تہِ چھَنہٕ کَنہِ آسان۔ دٔریاو منٛز کھالو مکان یا کۄلہِ منٛز، بۄن چھُ واریاہ پھُٹہٕ آسان، یوٗت سَنٮ۪ر آسہِ مکانَس، چھَنہ؟ پٮ۪ٹھٕ چھِ بَنان پَتہٕ پٕلنتھ، بَنے پٕلنتھ تَتھ۔ پَتہٕ ییٚلہِ یہِ پٕلنتھ بَنے، دوٚپہوکھ، یہِ کٔرِو تھوٚد پَہَم۔ تھوٚد پَہَم۔ زٔمیٖن ہِنٛزِ لیولہِ کھۄتہٕ کھٲلِن تھوٚد۔ ییٚتٮ۪ن بوزنہٕ یی، ہُہ کیٛاہ چھِ مسجد، ہُہ کیٛاہ چھِ کعبہٕ۔ گوٚو، یہِ آیہِ بَناونہٕ، پوٗرٕ پٲٹھۍ آو نہٕ یہِ بَناونہٕ۔ یہِ آو بَناونہٕ کَنیو یِہوٚے، یِتھ پٲٹھۍ یِہوٚے دیوارا ہیوٗ کَنہِ کینٛہہ آیَس تھوٚد پَہَم تھاونہٕ۔ یِتھ پٲٹھۍ وٕنکیٚس تہِ چھُ آسان کُنہِ جایہِ، کانٛہہ آستان آسہِ کانٛہہ جایہِ، تَتٮ۪ن چھُ وَنان، ییٚتٮ۪ن حظ چھِ کیٛاہ تام دٔلیٖل، تَتٮ۪ن چھُ سُہ نِشان آسان تھوٚومُت تَمہِ بٔستی۔ اَتٮ۪ن اوس بُزرگ اَکھ، پَتہٕ تھوٚوُس نِشان۔ اوکُن چھُ اِنسان کھۄژان گژھنَس، اوکُن چھُ اِنسان دَپان، خبر اَتٮ۪ن ما آسہِ کھۄژُن، چھا وَنان؟ یِتھَے پٲٹھۍ بَنیو۔ تہٕ حضرت آدم اوس پَتہٕ اَتھ منٛز عبادت کَران۔ گوٚو، یہِ چھُ کعبہٕ۔ کعبہٕ بُنیٲدی اوس اللہ تعالیٰ ہَس بَناوُن کاینات خٲطرٕ مرکز، کہِ تِم کَتٮ۪ن آسَن وُمرِ منٛز سَمکھان أکِس جایہِ، کیٛازِ حج چھُ وُمرِ منٛز اَکھ، چھا؟ یِم نہٕ ہٮ۪کَن نہٕ پرٛٮ۪تھ دۄہ یوٚتَتھ وٲتِتھ کینٛہہ، پرٛٮ۪تھ رٮ۪تہٕ ہٮ۪کَن نہٕ یوٚتَتھ وٲتِتھ کینٛہہ، پرٛٮ۪تھ ؤری تہِ ہٮ۪کَن نہٕ وٲتِتھ کینٛہہ، مگر وُمرِ منٛز گژھِ اَکہِ لَٹہِ گژھٕنۍ۔ تہٕ یہِ تھووُکھ استطاعتَس پٮ۪ٹھ، یعنی ییٚمِس اللہ تعالیٰ اوٚتَن گژھنُک طاقت دی، یعنی کھٮ۪نہٕ قۄربٲنی تہِ تہٕ بیٚیہِ رۄپَے تہِ، سٲری چھِنہٕ اوٚتَن واتان کینٛہہ، مگر تِمَن چھُ تَمہِ پَتہٕ تہِ اعتقاد مرکز چھُ۔ تِمَن چھُ تَمہِ پَتہٕ تہِ اُکنُے نَوان پرٛٮ۪تھ کُنہِ مرحلَس منٛز، چھا؟ یہِ چھُ سینٹر پٕلیس۔ تَوَے چھُ ییٚلہِ کعبَس منٛز واتان چھُ حٲج صٲب، حٲج صٲب تہِ آسان نا سٲنۍ بوزان، یِم چھِ حٲج صٲب، یہِ چھُ کعبہٕ۔ ییٚتنَس یۄس لوٗکھ چھِ، تِم تہِ چھِ یُکنُے، تِمَن چھُ قبلہٕ یُکنُے۔ ییٚمہِ اَندٕ یُس، تِم تہِ چھِ قبلہٕ یُکنُے۔ ییٚمہِ اَندٕ یِم، اَسہِ چھُ قبلہٕ ییٚمہِ اَندٕ۔ سٲنۍ پٲٹھۍ اَکی اَندٕ، یوکُن ما چھِ أسۍ بُتھ کَران؟ یہِ کعبہٕ چھُ حِسابَن ییٚمہِ اَندٕ، اَسہِ چھُ اُکنُے روزُن۔ مگر ییٚتہِ وۄنۍ کعبَس أنٛدۍ أنٛدۍ لوٗکھ چھِ، بحسابِ حٲج، تِمن چھُ پرٛٮ۪تھ کُنہِ اَندٕ رجوع کَرُن، یِمن گژھِ سینٹر پٕلیسَس کُن نظر پیٚنۍ، یورٕ کِس تہِ، یورٕ کُس تہِ، یورٕ کُس تہِ۔ تَوَے چھُ تَتہِ کعبہٕ پرٛٮ۪تھ کُنہِ کِنۍ، یعنی یُس یَپٲرۍ چھُ، تٔمِس چھُ رجوع کَرُن مرکزَس کُن۔ تہٕ فلسفہٕ چھُ اَتھ منٛز کہِ ییٚمہِ کایناتُک مرکز ہسا چھُ، یہِ ہسا یہِ کعبہٕ۔ کعبہٕ کیٛاہ چھُ؟ بُنیٲدی پوینٹ، مرکز۔ تہٕ مرکز سۭتۍ تہِ چھِ سٲرٕے کاینات بَنان۔ اَسہِ آسہِ جاے بَناوٕنۍ، أسۍ چھِ یِہوٚے پوینٹ ترٛاوان۔ ییٚمہِ ساتہٕ انجینئر چھُ یِوان نقشہٕ دِنہِ، سُہ چھُ پوینٹ ترٛاوان لَبَن۔ اَکھ پوینٹ ییٚتٮ۪تھ، بیٛاکھ پوینٹ ییٚتٮ۪تھ، بیٛاکھ پوینٹ ییٚتٮ۪تھ، بیٛاکھ پوینٹ ییٚتٮ۪تھ۔ اگر پَتہٕ لۄکٕٹۍ لۄکٕٹۍ کَمرٕ آسَن، تَتٮ۪تھ چھُ پوینٹ ترٛاوان۔ پَتہٕ چھُ ییٚتہِ پٮ۪ٹھ یوٚتَن تام آسان کھَنُن۔ مگر گۄڈٕ چھُ پوینٹ آسان ترٛاوُن، پوینٹہٕ پٮ۪ٹھ پوینٹَس چھُ پٮ۪وان مینُن دٔچھلَس۔ پَتہٕ چھُ ترٛاوان سُہ رَز اَتھ، چھا حظ؟ پوینٹہٕ پٮ۪ٹھ پوینٹ گژھِ نہٕ اورٕ یور، پَتہٕ چھُ کھوٗرۍ ہیوٚر ترٛاوان۔ یہِ پوینٹ چھا رَلان یَتھ پوینٹَس سۭتۍ؟ 10 پوینٹَن پٮ۪ٹھ سرکٲرۍ بِلڈِنٛگ بَناوو، 10 پوہر، 20 پوہر، کٔدٕل، یِم ہوٲیی کٔدٕل چھِ اَسہِ، سُہ تہِ چھُ پوینٹَن پٮ۪ٹھٕے۔ تہٕ گَرُک لۄکُٹ مۄکُٹ کِچَن بَناوو، یہِ تہِ چھُ پوینٹَن پٮ۪ٹھ۔ کاینات چھُ پوینٹَن پٮ۪ٹھ، بلکہِ چھِ نباتات تہِ پوینٹَن پٮ۪ٹھ۔ نباتات گٔے کُلۍ کٔٹۍ، ییٚتٮ۪ن کُلۍ کوٚٹ لوگ، اَتھ چھُنہ دۄب یِوان کھننہٕ، چھُنہ دۄب یِوان، سُہ دۄب چھُ پوینٹ۔ أتھۍ منٛز چھُ یہِ۔ اگر یہِ پوینٹ نٮ۪بر نیرِ وٕہٕرۍ، 2 وٕہٕرۍ، پتہٕ نِمون بدل جایہِ یہِ ہوٚکھِ۔ کیٛازِ یہِ گژھِ نہٕ وۄنۍ اَتٮ۪تھ ڈالُن کینٛہہ۔ ہاں، اگر وۄنۍ ڈالُن لۄکٕٹ نِہٲلۍ یَتھ وَنو، تھل چھِ اَسہِ کَرٕنۍ، چھَنہ؟ ہاکہٕ تھل چھےٚ کَرٕنۍ، تَتٮ۪ن تہِ چھُ أمِس پوینٹٕچ ضروٗرت۔ اگر یہِ پوینٹ نٮ۪بر تھاوُن، ییٚتٮ۪ن کَڑُن تہٕ تھاوُن تاپَس، یہِ ہوٚکھِ نہ؟ أمِس چھُ اَتٮ۪ن تہِ پوینٹ ضروٗرت، اَتٮ۪ن چھِ کھنٕنۍ اوٚنٛگجہِ سۭتۍ ترٛاوو، یِتھ پٲٹھۍ تھٔج کُل چھِ أسۍ والان اَتھٕ سۭتۍ، تَتٮ۪ن چھُنہ گۄڈٕ سرٛنٮ۪ر کَران اوٚنٛگجہِ سۭتۍ، سُے گوٚو پوینٹ۔ کۭتیٛاہ پوینٹ چھِ اَسہِ اَتھ کھاہ ڈوٗرِس پٮ۪وان کَرٕنۍ اَتھو سۭتۍ؟ کِنہٕ پٮ۪ٹھ کَنۍ چھِ تھاوان آبَس پٮ۪ٹھ؟ نہ، أسۍ چھِ والان رَبہِ منٛز۔ پَتہٕ چھِ دَپان، کانٛہہ ڈوٗر چھُ آسان سٮ۪ٹھاہ ترٛکُر، اَتھ چھُنہٕ آسان وویمُت کِہیٖنۍ۔ دَپان چھِ، یَتھ نہ سا چھَنہٕ اوٚنٛگجی وَسان، یہِ ہسا چھُ پٮ۪ٹھ کَنہِ روزان، سۄ تھل چھِ ہۄکھان، کیٛازِ تَتھ چھُ موٗل ژھٮ۪نان والنہٕ سۭتۍ، زورٕ چھُنہ تَتھ والان، سُہ چھُنہٕ پوینٹ تَتھ بَنان سیوٚد کِہیٖنۍ۔ تہٕ یَتھ ڈوٗرِس رَب آسہِ ٹھیٖک، سُہ چھُ یَکدَم أسۍ لاگان، کٲم تہِ نیران ؤلۍ ؤلۍ، بیٚیہِ چھُ پوینٹَس منٛز سُہ گژھان۔ دَپ کھال لۄکُٹ مۄکُٹ، لۄکُٹ مۄکُٹ سبزی کُل۔ یا بوٚڑ بوٗنۍ تام، اَتھ تہِ چھُ پننہِ پننہِ حساب پویِنٹ۔ یہِ چھُ دٔرِتھ، یہِ چھُ پھل دِوان تیٚلہِ، یہِ چھُ وۄپدان تیٚلہِ، یہِ چھُ بَڑان تیٚلہِ، ییٚلہِ پویِنٹَس پٮ۪ٹھ چھُ۔ تہٕ کائنات چھُ پویِنٹَس پٮ۪ٹھ، یعنی مرکزی حیثیت۔ یہِ چھُ مےٚ باسان، یہِ چھُ ساینسی ٹٔرما ہیوٗ، یہِ چھُ میتھمیٹکس ٹٔرما ہیوٗ، یہِ چھُ جغرافیائی ٹٔرما ہیوٗ۔ ییٚتٮ۪تھ أسۍ کوٹ کران کہِ یہِ زٔمیٖن سٲنۍ، یہِ ہسا یہِ کِتھ پٲٹھۍ آیہِ، کَتہِ پٮ۪ٹھ آیہِ کھِنچاونہٕ۔ حضرت، ییٚتٮ۪تھ آیہِ مین کَتھ کہِ سۄ گٔے کہِ یُس یہِ پویِنٹُک فلسفہٕ کیٛاہ چھُ؟ یُس یہِ پویِنٹ چھُ، گوٚو یہِ مرکز۔ أسۍ چھِ وَنان، اَسہِ ہسا چھُ یہِ فلٲنۍ علاقہٕ، فلٲنۍ گام چھُ مرکز۔ مرکز۔ یِم لۄکٕٹۍ گام چھِ، یِمن چھُ رجوع اوکُن رجوع اوکُن آسان۔ وٕچھ حظ، یُس یہِ مرکزی گام چھُ آسان، اَتٮ۪ن چھِ سٲری چیٖز آسان کٕنٕنۍ لۄکچہِ لیولہِ پٮ۪ٹھ۔ اگر مرکز اوس، ییٚلہِ وۄنۍ بوٚڑ مرکز آسہِ، سرینگر نِمو أسۍ، تَتہِ کُس چیٖز چھُنہٕ سُہ یُس نہٕ اَسہِ بَنہِ؟ بٔڑۍ بٔڑۍ کالیج چھِ، بٔڑۍ بٔڑۍ ہسپتال چھِ، سۄن آسہِ اَنُن، سرٛوٚگ چیٖز آسہِ کھالُن، یعنی کانٛہہ تہِ چیٖز۔ تہٕ پَتہٕ چھُ لۄکچہِ لیولہِ پٮ۪ٹھ آسان، پَتہٕ تحصیٖل لیولہِ پٮ۪ٹھ تہِ آسان، چھُنا ڈسٹرکٹ لیولہِ پٮ۪ٹھ، تَتٮ۪ن تہِ چھِ آسان سٲری، مگر تَمہِ کھۄتہٕ زیادٕ سٲری چھِ آسان پَتہٕ مرکزَس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ چھُ عالمی لیولہِ پٮ۪ٹھ مرکز خانہ کعبہ۔ تَتہِ کُس چیٖز چھُ سُہ یُس نہٕ تَتہِ چھُ؟ حالانکہِ تَتہِ چھِنہٕ وۄپدان سٲری چیٖز کینٛہہ، تَتہِ چھِ کھٔزرٕے زیادٕ، بیٚیہِ چھُ آب تَتہِ، مگر یِم تَتہِ چیٖز چھِ، تِم چھِ عالمَس منٛز، سٲرسٕے عالمَس منٛز یِم تَتہِ یِم چیٖز چھِ، تِم چھِ تَتہِ۔ کیٛازِ؟ أمِس حٲجِس چھُ وٕچھُن یہِ۔ تہٕ گوٚو پویِنٹ یُس چھُ، یہِ چھُ بوٚڑ بارٕ فلسفہٕ، یِم زَن سٲنۍ تِم آسَن بوزان، یِم ساینَسَس سۭتۍ وابستہٕ چھِ، میتھمیٹکس، انجینئری سۭتۍ، انجینئری شعبَس سۭتۍ، یا تارکَن سۭتۍ وابستہٕ، یِم چھِنہ علم، مُختٔلِف علم، تِم کَرَن اَتھ پٮ۪ٹھ غور، یہِ قرآنُک چھا صحیح کِنہٕ ناصحیح چھُ۔ تہٕ أسۍ پَکو وۄنۍ برٛونٛہہ کُن۔ وۄنۍ چھُ اَسہِ یِوان کہِ حیوانات۔ حیوانات گٔے تمام زِندٕ زُو، یَتھ منٛز أسۍ تہِ یِوان چھِ۔ بیٚیہِ چھِ یِوان نباتات۔ أتھۍ زٔمیٖنہِ پٮ۪ٹھ بَنیو پَتہٕ حضرت آدم، بَنیو نا؟ أسۍ ما وٲتۍ وُنہِ توٚتَتھ؟ آدم ییٚلہِ بَنیو، بَنے اِنسٲنی ذُریات۔ أتھۍ زاو پَتہٕ گاسہٕ، کُلۍ کٔٹۍ، کیٛاہ تام ہُہ یہِ، خۄدایَن کوٚر پَتہٕ، یِم کَمہِ پٮ۪ٹھ زاے؟ زٔمیٖنہِ پٮ۪ٹھ۔ اَمے آبہٕ پٮ۪ٹھ۔ گۄڈٕ آبہٕ پٮ۪ٹھ، پَتہٕ زٔمیٖنہِ پٮ۪ٹھ۔ وۄنۍ چھُ اَتٮ۪ن جمادات، یِم أتھۍ گٔے پٲدٕ۔ وۄنۍ چھُ سُہ بوٚڑ بارٕ سوال، یَتھ پٮ۪ٹھ اَسہِ وۄنۍ اَصٕل کَتھ چھِ کَرٕنۍ۔ سُہ گوٚو کہِ عالمِ جمادات یُس چھُ، جمادات یعنی کَنٮ۪ن ہُنٛد عالم چھا؟ عالمِ جمادات، سیٚکہِ ہُنٛد عالم، چٹانن ہُنٛد عالم، راکن ہُنٛد عالم، پہاڑن ہُنٛد عالم۔ اَسہِ چھُ وٕچھُن، یہِ چھا زِندٕ کِنہٕ یہِ چھُ موٚمُت؟ یہِ کوٗتاہ اہم پویِنٹ چھُ۔ تقریٖباً چھُ موٚمُت سانٮ۪ن نظرن تل، عٲقلن ہٕنٛزن نظرن تل۔ قرآن کیو مُفسِرو تہِ چھُ لگ بگ وٲتمٕتۍ اوٚتُے کہِ ہُمے زٕ چیٖز چھِ زِندٕ، نوم نسا چھِنہٕ زِندٕ۔ تہٕ أسۍ چھِ اَتٮ۪ن توجہ طلب، بہٕ چھُس ٹوٗپۍ داران۔ أسۍ چھِنہٕ عٲلِم دٔپِتھ تۄہہِ سۭتۍ کَتھ کَران، أسۍ چھِنہٕ اِنجیٖنَر دٔپِتھ، أسۍ چھِنہٕ ڈاکٹر دٔپِتھ، أسۍ چھِنہٕ کِہیٖنۍ۔ أسۍ چھِ محض اَکھ، یہِ تُہۍ پرٛٮ۪تھ ساتہٕ بوزان چھِو، أسۍ چھِنہٕ کِہیٖنۍ، أسۍ چھِنہٕ کِہیٖنۍ۔ مگر تُہۍ کٔرِو توجہ، تُہۍ کٔرِو فِکِر، یہِ سٲنۍ نابکارَن ہٕنٛز کَتھ کَتھ حدس تام چھےٚ قرآن مجیدس سۭتۍ رَلان، کَتھ حدس تام چھےٚ قرآن نٮ۪بر؟ ییٚلہِ قرآن نٮ۪بر آسہِ، تیٚلہِ ما چھےٚ معتبر، تیٚلہِ ما چھےٚ مانٕنۍ؟ تہٕ پتہٕ وٕچھو رسوٗلِ پاکن تہِ کیٛاہ آسہِ ووٚنمُت یِمن چیٖزن منٛز۔ ییٚلہِ تَتٮ۪تھ یہِ وُترِ، پتہٕ چھُ ضروٗر مےٚ باسان، پتہٕ چھُ اَسہِ تہِ تسلیٖم کَرٕنۍ۔ اگر تَتٮ۪تھ وُتریو نہٕ، تُہۍ کِتھ پٲٹھۍ وَنو أسۍ، تُہۍ مٲنِو سُہ؟ سُہ سپدِ نہٕ گُستٲخی تۄہہِ سۭتۍ۔ تہٕ لہذا کرو أسۍ کوٗشِش وۄنۍ تۄہہِ نِش سیٚدِ سیوٚد واتنُک عالمِ جماداتس نِش، یُس اَمے آبُک اکھ حصہٕ چھُ۔ ییٚتٮ۪تھ چھِ ترٛےٚ یِم، ترٛٮ۪ن ہٕنٛز کَتھ گٔے اَسہِ، حیوانات، جمادات، نباتات۔ تہٕ دۄن ہُنٛد چھُ اَسہِ باسان کہِ مِثال أسۍ یِم چھِ تہٕ بظٲہِر چھِ أسۍ زِندٕ، موٗمٮ۪نٛٹ چھِ کَران۔ یُس أسۍ کُل لاگان چھِ کُنہِ جایہِ، یہِ چھُ مۄٹان، اَتھ چھِ لٔنٛڈ أسۍ ژَٹان، یہِ چھُ مٮ۪وٕ دِوان، یہِ چھُ فصل دِوان۔ تہٕ گوٚو اَتہِ چھُ تَران فِکرِ کہِ اَتھ تہِ چھےٚ موٗمٮ۪نٛٹ، زٔمیٖن تٔلۍ چھُ یہِ کَران کیٛاہ تام، ییٚتٮ۪تھ یہِ بَڑان چھُ کُل، ییٚتٮ۪تھ یہِ مٮ۪وٕ دِوان چھُ۔ مگر ییٚتٮ۪تھ أسۍ ییٚمہِ عالمٕچ کَتھ کَرو، سۄ گوٚو چٹانَن ہٕنٛز، کَنٮ۪ن ہٕنٛز۔ کٔنۍ اگر آز برونٛہہ 100 ؤری کُنہِ جایہِ چھےٚ، سۄ چھےٚ آز تہِ تِژٕے بٔڑ کٔنۍ۔ بظٲہِرَس منٛز چھُ اَسہِ باسان کہِ اَتھ منٛز چھُنہٕ زُو کینٛہہ، کیٛازِ تیٚلہِ بَڑِ ہے یہِ، تیٚلہِ کَرِ ہے یہِ سۄر۔ زُو معنی گوٚو، یہِ گوٚژھ دیُن اورٕ کینٛہہ۔ یہِ گوٚژھ اورٕ کینٛہہ۔ اَسہِ تَرِ ہے فِکرِ، یُس یہِ اورٕ دی کینٛہہ، یِہوٚے چھَنہ حیٲتی ہُنٛد ثبوٗت۔ مٮ۪وٕ چھُ دِوان فصل، سبزی چھِ دِوان اَسہِ سبزی، چھَنہ؟ تہٕ اِنسان گوٚو ٲسۍتھٕے، سُہ چھُ کران یہِ پیداوار۔ أسۍ وٕچھو نہ قرآن کہِ حسابہٕ یہِ کٔنۍ چھےٚ دِوان کینٛہہ، چھا؟ عام کَنٮ۪ن ہٕنٛز کران چھِنہٕ أسۍ کَتھ، کیٛاہ عام اِنسان تہِ چھُ آسان کَنہِ ہی۔ أسۍ چھِ کران کَنٮ۪ن ہٕنٛز کَتھ، یِتھ پٲٹھۍ اِنسانَن چھِ قٕسٕم، دیوان تہِ چھُ اِنسانٕے، چور تہِ چھُ اِنسانٕے، کُل تہِ چھُ اِنسانٕے، عٲرِف تہِ چھُ اِنسانٕے، عٲلِم تہِ چھُ اِنسانٕے، مُفسِر تہِ چھُ، ڈاکٹر اکھ تہِ چھُ اِنسانٕے، یُس مٲرۍ مٲرۍ چھُ زِندٕ کران، چھُنہ؟ تہٕ انجینئر تہِ چھُ اِنسانٕے، یُس ہواہَس منٛز چھُ میٖلہٕ وادٕ کٔدٕل بناوان، یوکُن نہٕ نظر ٹھہران چھِ۔ چھُنہ یہِ؟ خلق الانسان من تفاوت۔ یِتھَے پٲٹھۍ چھِ کَنٮ۪ن منٛز تہِ کینٛہہ چھِ اَسہِ لَگان جایہِ تہِ بکار، بکار چھِ لَگان، کٔدلَن چھِ لَگان بکار۔ یِم چھِ عام حِصہٕ۔ أسۍ وٕچھو کَنہِ کیٛاہ چھِ دِوان اَسہِ، یہِ کُس وَنہِ اَسہِ؟ اگر یہِ پَنٕنۍ دٔلیٖل أسۍ پیش کَرو، بٕڈِ بَب سٕنٛز دٔلیٖل کَرو پیش، اَتھ یی جرح۔ ژٕ کِتھ پٲٹھۍ چھُکھ وَنان أسۍ مانو نہٕ چٲنِس بٕڈِ بَب سٕنٛز دٔلیٖل؟ أسۍ مانوٕے نہٕ پھلٲنۍ، أسۍ چھِنہٕ بُزرگَن تہِ مانان۔ ییٚلہِ قرآنٕچ یہِ دٔلیٖل آسہِ، بشیر صٲب، ییٚلہِ قرآنٕچ دٔلیٖل چھِ، تیٚلہِ چھِ خۄداے سٕنٛز دٔلیٖل۔ کیٛازِ کلام اللہ کوٚر اَسہِ بحوالے کلام اللہ، چھُنہ؟ تمثیٖلِ عالم بحوالے کلام اللہ، یعنی کلام اللہ خۄداے سٕنٛدِ کلامٕچ، یَتھ وَنو پَتہٕ قرآن۔ تہٕ فرمو قرآنَن کَنٮ۪ن مُتعلِق، وَإِنَّ مِنْهَا لَمَا يَتَفَجَّرُ مِنْهُ الْأَنْهَارُ۔ وَإِنَّ گوٚو بے شک، کٔڑِن شک گۄڈٕ۔ شک ترٛٲیِو سا، اے میٛانیو بنٛدو۔ منہا چھُ اَتہِ اِشارٕ کَنٮ۪ن کُن۔ اَمہِ برٛونٛہہ چھِ دٔلیٖل اِنسان سٕنٛز۔ اِنسانَس چھُ اللہ تعالیٰ وَنان، سُہ چھُ موضوع اَکھ زیوٗٹھ، ییٚتٮ۪ن دِمہٕ اِشارَے یوت۔ أمِس کیٛازِ پیوٚو وَنُن منہا؟ منہا چھُ اِشارٕ کَنٮ۪ن کُن۔ مگر اورٕ یی سوال، بُتھِ نَے چھُیی نہٕ کَنٮ۪ن ہٕنٛز دٔلیٖل۔ ژےٚ کِتھ پٲٹھۍ ووٚنُتھ یِمَن کَنٮ۪ن منٛز؟ اللہ تعالیٰ چھُ اَمہِ برٛونٛہہ دٔلیٖل کران پیش گٲو ہٕنٛز، حضرت موسیٰ سٕنٛدِ گٲو ہٕنٛز۔ پَتہٕ سُہ زِندٕ کِتھ پٲٹھۍ گوٚو مُمتہِ ٹُکرٕ سۭتۍ۔ پَتہٕ وَنان اللہ تعالیٰ، اَمہِ پَتہٕ تہِ چھُنہ تۄہہِ یقیٖن گژھان میٛانہِ قۄدرَتُک، بہٕ کِتھ پٲٹھۍ کَرٕ تۄہہِ پَگاہ قیامَس دۄہ زِندٕ؟ تۄہہِ چھُو نہ یہِ، مےٚ کوٚر نہ موٚمُت زِندٕ مُمتہِ سۭتۍ، گٲو ہٕنٛدِ ماز رانہِ سۭتۍ کوٚر مےٚ موٚمُت زِندٕ، یُس تَتٮ۪ن مورمُت اوسُکھ۔ تۄہہِ چھُو نہ اَمہِ پَتہٕ تہِ یقیٖنٕے بہٕ کَرٕ قیامَس دۄہ زِندٕ؟ پَتہٕ چھُ وَنان، ثم قست قلوبکم کالحجارۃ۔ اے میٛانیو بنٛدو، ییٚمِس نہٕ اَمہِ پَتہٕ تہِ یقیٖن یی، تُہۍ ہسا چھِو گٔمٕتۍ کَنیو کھۄتہٕ دٔرۍ۔ قست قلوبکم۔ تُہُنٛد دِل ہسا چھِ قست، سخت گٔمٕتۍ کَنٮ۪ن ہِوۍ۔ نہ، پَتہٕ ووٚنُن نہ۔ پَتہٕ ووٚنُکھ، نہ، تِم کَنہِ تہِ ہسا چھِ دِوان کینٛہہ۔ ژٕ نہ سا چھُکھ نہٕ کَنٮ۪ن ہیوٚو تہِ کِہیٖنۍ۔ پَتہٕ ووٚنُکھ تَوَے، وَإِنَّ مِنْهَا، بے شک چھُ یِمو کَنیو منٛز، یِمو کَنیو منٛز، لَمَا یَتَفَجَّرُ۔ أسۍ کَرو یَتَفَجَّرُ، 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 یَتَفَجَّرُ۔ یَتَفَجَّرُ گوٚو نیران چھُ۔ فجر گوٚو، ییٚتہِ أسۍ وَنان چھِ فجر، چھِنہ وَنان صُبحٲے۔ اَمیُک معنی کیٛاہ گوٚو؟ گاش آو، راتھ گٔے ختم۔ گوٚو اَنہِ گَٹہِ منٛز درٛاو گاش، تَوَے چھِ وَنان اَتھ صُبحَس فجرُک ٹایم۔ صُبحٕچ نٮ۪ماز تہِ چھِ وَنان نٮ۪مازِ فجر۔ یہِ چھِ گاش وِزِ یِوان پَرنہٕ، چھُنہ گاش آسان آمُت۔ اَنہِ گوٚٹ چھُ آسان دوٗر گوٚمُت۔ یہِ چھُ اَتھ لفظی معنی۔ تہٕ ییٚتٮ۪تھ چھُ معنی یَتَفَجَّرُ، نیران چھُ کَنیو منٛز۔ وَإِنَّ مِنْهَا لَمَا يَتَفَجَّرُ، بے شک چھُ یِمو کَنیو منٛز نیران۔ کیٛاہ؟ انہار۔ انہار۔ انہار چھُ جمع نہرُک۔ نہر چھُ اَتھ واحد۔ نہر گٔے کۄل، دٔریاو۔ أسۍ چھِنہٕ وَنان نہر ہسا کھٔنِکھ۔ یہِ ہسا چھِ نہرِ پَکان، چھِنہ أسۍ کران؟ سُہ گوٚو عربی، یہِ چھُ عربی لفظ نہر۔ انہار چھُ اَمیُک جمع۔ أسۍ چھِ عالمی لیولہِ ہٕنٛز کَتھ کران، دُنیا کوٗتاہ بوٚڑ چھُ۔ دَپان اگر تُہۍ وارٕ سٔنِو عالمَس پھیٖرِو تہٕ مہ پھیٖرِو عالمَس، پنٛنِس ڈِسٹرکَس پھیٖرِو، پنٛنِس جموں کشمیٖرَس کٔرِو دور، پَتہٕ گٔژھِو شاردا، پَتہٕ گٔژھِو جوٚم، پَتہٕ گٔژھِو کرگِل، پَتہٕ گٔژھِو اوٗڑی، پَتہٕ گٔژھِو واریاہَن یِمَن پہٲڑی جایَن، توسہٕ مٲدان کِنۍ یا دوٗر چھِنہ یِم پہاڑ۔ أسۍ کران چھِ فی الحال کشمیٖرچی کَتھ۔ کشمیٖر چھُنہٕ کِہیٖنۍ، یِمو چھُ کِہیٖنۍ، یہِ چھُ ڈِسٹرکا ہیوٗ، بَڑِ شہرُک ڈِسٹرکا ہیوٗ۔ تہٕ ییٚلہِ پَتہٕ مُلُک نِمو، پَتہٕ سٲری مُلُک نِمو، تہٕ یہِ چھَنہٕ عالمی لیولہِ ہٕنٛز کَتھ۔ دَپان، وَإِنَّ مِنْهَا لَمَا يَتَفَجَّرُ مِنْهُ الْأَنْهَارُ۔ اے اِنسانو، ژٕ چھُکھا دَپان بہٕ یوت چھُس زِندٕ؟ ژٕ چھُکھا دَپان بہٕ چھُس کیٛاہ تام؟ ژےٚ چھے پَنُن پان باسان بہٕ چھُس بَلاے؟ نہ۔ وَإِنَّ، بے شک یِم کَنہِ چھےٚ، تِمو منٛز چھُ نوٚن نیران، یَتَفَجَّرُ، برٛونٛہہ کُن پَکان۔ کیٛاہ؟ انہار، دٔریاو۔ دٔریاو، وۄنۍ کَرو أسۍ ییٚتہِ لفظ دٔریاو۔ یِم ہسا ژٕ دٔریاو وٕچھان چھُکھ، أسۍ کرو جہلمٕچ کتھ، أسۍ کرو سِنٛدٕچ کتھ، أسۍ کرو پننٮ۪نٕے شہرچٮ۪ن ہٕنٛز کتھ، أسۍ کرو أجہِ کنالٕچ کتھ، أسۍ کرو دوٗد گنگا ہٕنٛز کتھ، چھِنہ یِم کۄلہٕ؟ أسۍ کرو، پہلگام چھِ پکان لیٚدٕر، تتھ چھِ ونان لیٚدرِ، تتھ آرس لیٚدٕر آر، شُمار روٚستُے بوٚڑ آر۔ أسۍ کرو یِمن ہٕنٛز کتھ، یِم چھِ اَسہِ نظرن تل، چھِنہ؟ دپان یِم وٕچھِو تُہۍ، یِم کٔرِو سر، آگُر یِہُنٛد کٔرِو سر، کھٔسِو أجہِ کنالس ہیوٚر، پتہٕ گٔژھِو وٕچھِو یہِ کتہِ چھُ نیران، کھٔسِو دٔریاے سِنٛدس، یہِ کتہِ چھُ یِوان، کھٔسِو جمناہس، پتہٕ کھٔسِو أتھۍ لیٚدرِ ہیوٚر، یہِ کتہِ چھُ کھسان؟ تتہِ گژھیو تۄہہِ یتفجر منہ الانہار۔ یِم وٕچھِو تُہۍ، یِم چھِ کنیو منٛز یِم دٔریاو نیران۔ یِم چھِ کنیو منٛز یِم دٔریاو نیران۔ وَإِنَّ مِنْهَا لَمَا يَتَفَجَّرُ مِنْهُ الْأَنْهَارُ۔ یعنی یِم تہِ دٔریاو چھِ دُنیاہَس منٛز، أسۍ چھِ وۄنۍ کشمیٖرٕچ کَتھ کران، کیٛازِ کشمیٖر تہِ چھُ، تَتہِ چھِ دٔریاو۔ بہٕ چھُس سامعیٖنَن کران گُزٲرِش، اَسہِ چھُ أجہِ کنال یَتھ بڈگٲمِس منٛز، چھُنہ حظ؟ تَتھ سا کھٔسِو، یہِ کَتہِ نیران چھُ؟ اَسہِ چھِ لیٚدٕر، اَسہِ چھُ دوٗد گنگا، چھِنہ یِم زٕ ترٛےٚ دٔریاو؟ تہٕ اگر أسۍ کوٗشِش کرو ہیوٚر کھسنٕچ، تَتہِ وٕچھو أسۍ پانَے، آیتٕچ گژھِ تحقیٖق۔ اکھ آیتٕچ گژھِ تحقیٖق، یہِ چھا پوٚز کِنہٕ اَپُز۔ پَتہٕ ییٚتہِ ورلڈَس پھیرو، ورلڈَس منٛز کۭتیٛاہ دٔریاو چھِ، پَتہٕ وٕچھو سُہ کَتہِ چھُ نیران۔ تہٕ ییٚلہِ قرآنَن ووٚن، یتفجر منہ الانہار، کَمہِ منٛز؟ وَإِنَّ مِنْهَا، یہِ ہا چھُ اِشارٕ کَنہِ کُن۔ تہٕ یِمو کَنہِ منٛز چھُ شکو تہٕ شُبہاتو ورٲے تُہُنٛدۍ دٔریاو نیران، دٔریاو۔ تہٕ ییٚلہِ دٔریاو چھُ نیران، تیٚلہِ چھَنہ بستی دٔریاونٕے پٮ۪ٹھ؟ أتھۍ آبَس پٮ۪ٹھ چھَنہ بستی؟ آب ورٲے نیرِ اَسہِ دۄہ؟ ییٚلہِ چِلَے کلانَس منٛز چھُ آب گژھان دۄن دۄہَن، ختم چھُ گژھان۔ ییٚلہِ رٮ۪تہٕ کالہِ چھُ آب ژھۄکان، سٲنۍ جانوَر تام چھِنہٕ ژھٮ۪ٹھ ژھٮ۪ٹھ کران۔ تہٕ کھیتَن ہٕنٛز ما چھےٚ کَتھٕے؟ یِہوٚے دٔریاو چھُنہٕ اَسہِ کھٮ۪ن چٮ۪نَس تہِ بکار یِوان، کُلٮ۪ن کَٹٮ۪ن تہِ تہٕ کھیتَن تہِ۔ گوٚو، یِمو کَنیو دیُت نا اِنڈایریکٹ دِژ یِمو زندگی کایناتَس۔ دیُت نا؟ اِنڈایریکٹ معنی گوٚو آب کہِ ذٔریعہٕ یِموٕے منٛز درٛاو۔ کَنٮ۪ن کوٗتاہ تھزر چھُ تیٚلہِ؟ أسۍ ٲسۍ وَنان اوٚتام، کَنہِ چھَنہٕ اَسہِ باسان زِندٕ کِہیٖنۍ۔ مگر ییٚلہِ أسۍ اَتھ پٮ۪ٹھ غور کَرو، کَنہِ چھِ سٲرسٕے دُنیا زِندٕ تھاوان۔ اَمیُک معنی گوٚو نا، تِم چھِ پانہٕ تہِ زِندٕ تیٚلہِ۔ کیٛازِ زِندَے دِیہِ بیٚیِس، زِندَے کَرِ زِندَس سۭتۍ کَتھ، زِندَے دِیہِ چَندٕ منٛزٕ بیٚیِس کانٛہہ چیٖز، زِندَے تُلہِ نَکھَس کٲنٛسہِ، زِندَے تُلہِ بور کٲنٛسہِ، زِندَے کَرِ مُروَتھ کٲنٛسہِ، مومتِس کیٛاہ ہٮ۪وکھ؟ گوٚو، ییٚلہِ زِندٕ چھےٚ کٔنۍ عالمی لیولہِ پٮ۪ٹھ، تُہۍ وٕچھِو یِم اللہ تعالیٰ وَنان، یُس اَتھ پٮ۪ٹھ شک کَرِ، تٔمۍ مون نہٕ خۄدایہِ۔ وۄنۍ چھُ شک، تحقیٖق کَرو۔ اَمہِ خٲطرٕ تُلِن سُہ، یہِ ہسا یہِ کھۄلکھٮ۪نہٕ کھۄردٲنی سۭتۍ کٔرِن پنٛنِس کشمیٖرَس منٛز سر، مہ گٔژھِن نٮ۪بر۔ وَإِنَّ مِنْهَا لَمَا يَتَفَجَّرُ، أمۍ ما ؤنۍ اَکٕے کۄل، أمۍ ؤنۍ انہار، اَتھ چھُنہٕ تعداد کِہیٖنۍ۔ گوٚو، یِم تہِ دٔریاو دُنیاہَس منٛز چھِ، پَتہٕ چھُ یہِ سورُے دٔریاوَن ہُنٛد آب گژھان سمندرَس۔ وۄنۍ چھُ وٕچھُن تیٚلہِ، یُس یہِ سمندر چھُ ترٛےٚ حِصہٕ، ترٛےٚ حِصہٕ۔ باقٕے چھِ پَتہٕ أسۍ اَکھ حِصہٕ۔ یہِ چھُ خۄشکی، یہِ کیٛاہ یہِ؟ اہن حظ۔ یہِ پیوٗنٛت، باقٕے چھُ سمندر۔ ییٚلہِ وۄنۍ وارٕ سَنو، یہِ سمندر کَتہِ نیران چھُ تیٚلہِ؟ اَمیُک آگُر چھُ کَنہِ منٛز۔ گوٚو، ترٛےٚ حِصہٕ ییٚمہِ کایناتٕچ پیدٲیِش یۄس سمندرن منٛز چھےٚ، پرٛٮ۪تھ مُلکس چھُنہٕ تَتہِ حِصہٕ، چھُنہ؟ یَتھ منٛز گاڈٕ واڈٕ کھالان چھِ، تَتھ منٛز کۭتیٛاہ چیٖز آسان ترٛٮ۪ن حِصن منٛز؟ بے شُمار۔ یہِ چھُ اکھ حِصہٕ سون خۄشکی۔ اَتھ منٛز یِم کُلۍ کٔٹۍ چھِ، کینٛہہ باقٕے چھِ زٔمیٖن تَل، یِمن کَریا کانٛہہ گرٛٮ۪نٛد؟ ترٛٮ۪ن حِصن منٛز کوٗتاہ چھُ؟ یِم ترٛےٚ حِصہٕ اَتھ سمندرس منٛز چھِ، تِم کَمہِ سۭتۍ چھِ بٔچِتھ؟ تِہُنٛد ذٔریعہٕ کیٛاہ چھُ؟ آب۔ تہٕ آب کَتہِ گوٚو جمع؟ گۄڈٕ گوٚو دٔریاوَن منٛز، دٔریاوو پَتہٕ کوٚر أکسٕے جایہِ جمع، تہٕ یہِ چھُ سورُے کَنٮ۪ن منٛز۔ ییٚلہِ اوٚت گژھو أسۍ مۄکلاوان۔ مگر عوامٕچ یۄس اَسہِ برٛونٛہہ کَنہِ اَکھ جماعت چھِ بوزان، یِم آسَن، یہِ أسۍ پَکناووکھ یِم برٛونٛہہ کُن بیٚیہِ۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ کَتھ کہِ سۄ گٔیہِ، اَسہِ تہِ اوس باسان کہِ کَنہِ کیٛاہ چھےٚ کَران اَسہِ، کَنہِ کیٛاہ چھےٚ دِوان اَسہِ۔ تہٕ مگر اَسہِ چھُ وُچھمُت تہِ، بوٗزمُت تہِ چھُ کہِ پانہٕ تہِ چھُ اَسہِ مُشٲہِدٕ تھوڑا بہت کہِ یِم دٔریاو کَتہِ چھِ نیران۔ أجی تہِ چھِ أسۍ ہیوٚر کھٔتمٕتۍ، یۄس اَسہِ پَنٕنۍ یہِ کۄل چھےٚ، یور کۄکَر ناگ وۄکَر ناگ کِنۍ چھِ گژھان تہٕ کَنہِ پہاڑ یُس یہِ کَنہِ منٛز آب نیران چھُ، اَتھ قرآنِ مجیدن ووٚن یتفجر، انگریزی یَتھ gush out, gush, GUSH, gush forth, FORTH، gush forth گوٚو نیران چھُ، کۄلہٕ چھِ نیران، گش فورتھ، فورتھ گوٚو برٛونٛہہ کُن چھےٚ پَکان اَمو کَنہِ منٛز۔ کیٛازِ اَسہِ برٛونٛہہ کَنہِ چھِ یِم زَن انگریزی لفظ زانان، ہُہ اوس عربی لفظ۔ تہٕ کٲشِر پٲٹھۍ وَنوس، یکدم چھُ بٕکہٕ نیران یِمو کَنیو منٛز۔ گَش پھوٚرتھ۔ برٛونٛہہ کُن پَکان، برٛونٛہہ کُن پَکان۔ تہٕ أسۍ پَکو برٛونٛہہ کُن پَہَن، کیٛازِ تَشنٕگی آسہِ اَمہِ سۭتۍ مزیٖد ہُریمٕژ۔ بیٛاکھ آیت چھِ پَتہٕ أتھۍ سۭتۍ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ وَإِنَّ مِنْهَا، ہُتٮ۪ن تہِ اوس نا وَإِنَّ مِنْهَا، ییٚتٮ۪ن چھُ۔ گوٚو، یِمو کَنیو منٛز ہسا چھِ بیٚیہِ تہِ کَنہِ۔ وَإِنَّ مِنْهَا لَمَا يَشَقَّقُ۔ يَشَقَّقُ۔ وَإِنَّ مِنْهَا لَمَا، بیٚیہِ تہِ چھےٚ کَنہِ یِم پھٹان چھِ، شک گژھان چھُ، شک، شیٖن کاف، شک، شک گٔے پھٹٕنۍ۔ چاک۔ چاک چھُ گژھان۔ وَيَخْرُجُ، فَيَخْرُجُ، فَيَخْرُجُ، پَس چھِ تِم خٲرج کران۔ ف گوٚو پَس، یے کھے زبر، يَخْرُجُ، يَخْرُجُ، يَخْرُجُ گوٚو نٮ۪بر چھِ ترٛاوان، خٲرج، أسۍ چھِنہ وَنان خٲرج ہسا، خٲرج گوٚو نٮ۪بر نیرُن۔ پَتہٕ ہسا چھِ یِم کَنہِ پھٔٹِتھ، یعنی چاک ہیوٗ چھُ گژھان۔ اَمہِ چاکہٕ منٛز ہسا چھُ خٲرج گژھان، کٲشِر پٲٹھۍ نٮ۪بر نیران۔ نٮ۪بر نیران۔ کیٛاہ؟ مِنْهُ الْمَاء۔ آب نیران۔ بیٚیہِ آیہِ آبٕچ دٔلیٖل۔ وۄنۍ چھُ سوال، ییٚتہِ آبٕچ دٔلیٖل گۄڈٕ آیہِ، مگر تَتٮ۪ن آیہِ بحیثیتِ انہار، دٔریاو چھِ نیران۔ ییٚتٮ۪ن چھَنہٕ دٔریاوَن ہٕنٛز کَتھ، ییٚتٮ۪ن چھِ آبٕچ کَتھ۔ گوٚو لۄکچہِ لۄکچہِ جۄیہِ۔ گژھ حظ وٕچھ، ژٕ آسَکھ جوٚم گوٚمُت، ژٕ آسَکھ۔ اَسہِ کٔژَن لَٹٮ۪ن وٕچھ جوٚمہِ یِمَن پہاڑَن منٛز نیران آبہٕ جۄیہِ؟ لۄکٕٹ۔ چھِ حظ وَسان چھِ تِم آبہٕ جۄیہِ؟ أسۍ چھِنہ حٲران گژھان، یِمو کَنیو تَل کَتہِ چھُ یہِ آب؟ گوٚو ہُہ آیہِ دٔریاوَن ہٕنٛز کَتھ۔ وۄنۍ ہا ییٚلہِ آیہِ میٛانیو بنٛدو تۄہہِ لۄکچہِ لۄکچہِ جۄیہِ وٕچھ، یِم تۄہہِ بکار یِوان چھَو، ییٚلہِ تُہۍ دٔدمٕتۍ چھِو آسان ترٛیشہِ سۭتۍ، جوٚمہِ وَتہِ منٛز، کُنہِ کرگِل وَتہِ منٛز، گاڑِ منٛز چھُ بۄن وَسان، ہے، ہُہ کیٛاہ آبہٕ جۄیہِ نیران؟ سۄ چھِ اَمے پہاڑٕ منٛز آسان، سۄ کۭژاہ ٹھنٛڈٕ ترٛیش آسان، سۄ کۭژاہ چھِ دَپان چھُ اِنسان، بہٕ نِمہٕ ہا بٲتلہِ منٛز آبہٕ بٲتل گَرٕ۔ سۄ چھا سنجرِ منٛز وسان کِنہٕ ہیٚرِ؟ تھزرٕ۔ یُس وۄنۍ ہیٚرِ وسان چھےٚ، ؤنِو با خۄدا، یِم بوزن وٲلۍ چھِ، ژٕ تہِ وَن با خۄدا۔ اگر نہٕ ژےٚ تہِ بِہی کَتھ، ژٕ کر مےٚ جرح، نہ حظ، یہِ ہسا چھُکھ ژٕ، سۄ چھَنہ کَنیو منٛز، کَنیو منٛز۔ تَتہِ چھَنہ کَنے آسان۔ واقعی۔ گوٚو دوٚیِم صوٗرت اَمہِ آبٕچ۔ گوٚو یِم گٔے لۄکچہِ لۄکچہِ جۄیہِ تُہۍ، یِم تُہۍ وٕچھان چھِو۔ کٔژَن جایَن آسہِ اَسہِ وٕچھمٕژ؟ مےٚ باسان، کٲشُر اگر آسہِ گوٚمُت یِمَن پہاڑو کِنہِ وَتہِ کُنہِ ساتہٕ پَکنہِ، ضروٗر آسہِ تٔمۍ کانٛہہ نَتہٕ کانٛہہ جوے یِمو پہاڑو منٛز وٕچھمٕژ۔ تِمَن چھُ بۄنہٕ کَنہِ پَتہٕ جمع کَران کانٛہہ گام، پَتہٕ چھُ بَناوان تِمَن ہوز سرکار، پَتہٕ چھُ سُے آب یِوان بکار۔ ہے، یہِ آب کَتہِ سا؟ یہِ ہسا چھِ پہاڑٕ منٛز نیران۔ وۄنۍ ہسا کٔر گورمٮ۪نٛٹَن یَتھ شیپ، أمۍ بَنٲو ٹینکی یَتھ، أمۍ بَنٲو ریزروَر، چھُنہ بَناوان ریزروَر؟ تہٕ سون ریزروَر یُس پہاڑتھَن چھُ، یہِ چھُنہٕ سۄکھناگُے۔ یہِ چھُنہٕ اَمے، یہِ ہسا یہِ، سۄکھناگ۔ تہٕ سۄکھناگَس ییٚلہِ أسۍ کھسو، ہیوٚر چھُنہ کَنیو منٛز نیران۔ گوٚو، پَتہٕ چھُ یہِ لۄکچَن لۄکچَن ٹینکِیَن منٛز، بَجَن ٹینکِیَن منٛز جمع کران۔ یہِ چھُنہ، أسۍ چھِنہ زِندٕ اَمے سۭتۍ؟ یہِ چھُ کَنٮ۪ن ہُنٛد دیُت۔ گوٚو، کَنٮ۪ن ہُنٛد دیُت یُس چھُ اِنڈایریکٹ پٲٹھۍ، أسۍ چھِنہٕ محتاج۔ یہِ چھُ مےٚ آبہٕ گِلاس، ژےٚ تہِ چھُے آبہٕ گِلاس۔ یہِ زال نہٕ گِلاس منٛز۔ یہِ کھول أمۍ بۄنہٕ کَنہِ، ییٚمہِ گَرٕ منٛز، مگر تَتہِ تہِ آو نہٕ۔ چھا؟ نَلکہٕ منٛز درٛاو نہٕ یہِ۔ ییٚلہِ یَتھ آبَس، یُس ییٚتہِ چھُ، یَتھ آبَس أسۍ پیٖچھا، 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 پیٖچھا کَرو، ایز محقق دٔپِتھ، ریسرچر دٔپِتھ، تحقیٖق کَرُن دٔپِتھ، یہِ واتنایہِ اَسہِ جنٛگلَس منٛز، یہِ واتنایہِ اَسہِ تَتھ پہاڑَس نِش، ییٚتٮ۪ن یہِ درٛاو۔ وۄنۍ ووت یہِ اِنڈایریکٹ، کۄلہِ منٛز تہِ ووت، دٔریاوَس منٛز کَنٮ۪ن آو چھاونہٕ، آو نہ، پَتہٕ ووت ریزروَس منٛز، پَتہٕ ووت نَلکَن ہِنٛدِ ذٔریعہٕ، پَتہٕ ووت ییٚتٮ۪ن اَسہِ روٚٹ، پَتہٕ نَٹٮ۪ن منٛز روٚٹ، پنٛنٮ۪ن مَچَن منٛز روٚٹ، پَتہٕ ووت گِلاسَس منٛز۔ یِم کۭتیٛاہ ذٔریعہٕ بَنے اَسہِ؟ مگر یہِ ذٔریعہٕ چھُ وٕچھُن، آگُر کَتہِ چھُ۔ تہٕ یِہوٚے گوٚو تحقیٖق۔ أسۍ چھِ وَنان پَتہٕ یُس اَمیُک تحقیٖق کَرِ، سُے گوٚو ڈاکٹر۔ أسۍ چھِ وَنان ڈاکٹر ہسا گوٚو، اَکھ گوٚو یُس طبی ڈاکٹر، سُہ تہِ چھُ ڈاکٹر، بیٛاکھ گوٚو ادبُک ڈاکٹر، یُس PhD آسہِ کُنہِ ادبس منٛز کوٚرمُت۔ مگر یُس یہِ تحقیٖق کَرِ، یہِ چھُنہٕ ڈاکٹری کَران، یہِ چھُنہٕ تحقیٖق کَران اَمہِ آبُک آگُر کُس چھُ۔ حضرت، ہُہ تہِ اوس اَسہِ کٲفی، کیٛازِ ییٚتٮ۪تھ قرآنِ مجیٖد اَسہِ وَنان چھُ کہِ مےٚ کَرِ انہار، یعنی کۄلہٕ، دٔریاو کٔرۍ مےٚ یِمو کَنیو منٛزٕ۔ تہٕ یہِ تہِ، ییٚتٮ۪تھ خۄداے سٕنٛز اَکھ کَتھ چھِ، یہِ تہِ چھےٚ کٲفی۔ تہٕ مگر بیٛاکھ آو ییٚتٮ۪تھ کہِ یُس اَسہِ وٕچھمُت تہِ چھُ، تۄہہِ تہِ آسہِ ساروی لگ بگ وٕچھمُت، لۄکٕٹ جۄیہِ ہن چھِ اَسہِ کُنہِ جایہِ نیران۔ اَسہِ چھُ ییٚتٮ۪تھ یہِ پہاڑ یُس اَسہِ چھُ، اَتھ چھُ سانہِ رامہٕمہِ سایڈٕ چھِ نیران اَتھ۔ پَتہٕ اوس اَسہِ یِم پرٛٲنۍ اَتھ تھاوان سُہ بوٚڑ پَنہٕ ؤتھٕر، تَمے پَنہٕ ؤتھٕر پٮ۪ٹھ ٲس آبہٕ دِگِنۍ وَسان تَمہِ منٛزٕ۔ تہٕ سیوٚد چھُ تَران فِکرِ کہِ اِنشاء اللہ الرحمن یہِ چھےٚ کَنہِ منٛزٕ خٲرج گژھان، یہِ چھےٚ کَنہِ منٛزٕ نیران۔ گوٚو، یِژھ کۭژاہ مِثالہٕ چھِ اَسہِ برونٛٹھ کَنہِ؟ یُس یہِ یشققو لفظ چھُ، ہُتٮ۪ن اوس گۄڈٕنِکِس منٛز یتفجر، یَتھ مےٚ ووٚن گَش ہُرد۔ ییٚلہِ یَتھ انگریٖزۍ لفظ کَرو سپلِٹ ایسینڈر، سپلِٹ ایسینڈر گوٚو یشقق، پھٹان چھےٚ۔ چاکھ یُس چھُ آسان، تَمہِ چاکہٕ منٛز چھُ فیخرج منہ الماء، تَمہِ چاکہٕ منٛز چھُ آب نیران، یَتھ أسۍ چشمہٕ وَنو، یَتھ أسۍ جویہِ وَنو، یُس پہاڑو منٛز نیران چھُ۔ انگریٖزۍ لفظ چھُ اَتھ سپلِٹ ایسینڈر۔ یہِ کٔنۍ ہسا چھِ پھٹان، راک ہسا چھِ پھٹان، اَمہِ منٛز ہسا چھو تۄہہِ لۄکچہِ، گوٚو لۄکچہِ جویہِ تہِ چھو اَمے منٛز نیران، بَڑِ دٔریاو تہِ چھُ نیران، تہٕ اِنڈایریکٹ پَتہٕ سمندر تہِ چھُ یِہوٚے۔ تہٕ ییٚتٮ۪تھ أسۍ مثال، مولانا صٲبن کٔر قرآنِ مجیٖد کہِ حوالہٕ کَتھ، نِش چھا وجہ یِم بے داد مثال چھِ اَسہِ، اِنشاء اللہ الرحمن۔ تہٕ ییٚتٮ۪تھ اَسہِ ثٲبِت چھُ گژھان کہِ یۄس یہِ کٔنۍ چھےٚ بظٲہِر بے جان باسان، مگر یہِ چھِ اَسہِ کٲم دِوان، اَتھ منٛز چھُ، تیٚلہِ چھُ یہِ آب دِوان، ییٚلہِ اَتھ منٛز زُو چھُ۔ بیٛاکھ دٔلیٖل چھِ، یۄس ساروی کھۄتہٕ اہم دٔلیٖل چھِ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ۔ وَإِنَّ مِنْهَا، یِموٕے کنیو منٛز، یہِ کنٮ۪ن ہُنٛد اکھ قٕسم، یهبط من خشية الله۔ يهبط من خشية الله۔ یهبط، دپان یِموٕے کنیو منٛز چھِ اکھ قٕسما اکھ، یۄس ؤسۍ ؤسۍ پٮ۪وان چھِ۔ ؤسۍ ؤسۍ پٮ۪وان، کٲشِر پٲٹھۍ وَنو، جو گرتے ہیں۔ یِتھ پٲٹھۍ اِنسان چھُ کُنہِ ساتہٕ پٮ۪وان ؤسۍ، چھُنہ؟ کُل چھُ پٮ۪وان ؤسۍ۔ ییٚتٮ۪ن چھُ یهبط، وٕچھُن کیٛاہ چھُ۔ سامعیٖن حضرات، بہٕ چھُس گُلۍ گنٛڈان تۄہہِ، تُہۍ سٔنِو۔ یهبطُک وٕچھو گۄڈٕ مادٕ کیٛاہ چھُ۔ یعنی یہِ کَمہِ لفظہٕ منٛز درٛاو؟ یہِ درٛاو ہیبتُن۔ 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 یَتھ أسۍ ہٲبتھ وَنان کٲشِر پٲٹھۍ۔ ہٲبتھ۔ مےٚ ہسا پیوٚو ہٲبتھ، بہٕ پیوٚوُس أتی۔ ییٚلہِ ہاپُت وٕچھِ کانٛہہ، ہٲبتھ، ہٲبتہٕ سۭتۍ پیوٚو یہِ پَتھر۔ سٕہہ وٕچھِ، شامار وٕچھِ، کانٛہہ خطرناک چیٖز وٕچھِ، چھُنہ وَنان مےٚ گوٚو ہٲبتھ تہٕ بہٕ پیوٚس پَتھر، غش ہسا گوٚو مےٚ۔ یہِ چھُ اَمے ہیبتہٕ منٛز درٛامُت عربی پٲٹھۍ۔ تہٕ کٲشُر لفظ ییٚلہِ بَناوو، سُہ بَنہِ ہٲبتھ، کیٛازِ یہِ چھُ وۄنۍ عربی لفظ کٲشرِس منٛز۔ أسۍ وَنو وحشت تہِ پیوٚو، وحشتہٕ سۭتۍ، خوفہٕ سۭتۍ۔ تہٕ یهبط چھُ وۄنۍ اَسہِ کَرُن۔ ییٚتہِ اَنو یهبط۔ يهبط، يهبط۔ یہِ چھُ صیغہ مضارع۔ صیغہ مضارع گوٚو وۄنۍ کنہِ ہسا چھِ ہٲبتہٕ سۭتۍ پٮ۪وان ؤسۍ۔ آز تہِ چھِ پٮ۪وان، راتھ تہِ پیٚیہِ، پگاہ تہِ پٮ۪ن۔ یعنی یِم کنہِ وٕنکیٚس تہِ چھِ، یِم چھِ پٮ۪وان ؤسۍ۔ وۄنۍ چھُ سوال، ؤسۍ کیٛازِ پٮ۪وان چھِ تہٕ کَمہِ سۭتۍ پٮ۪وان چھِ، چھَنا؟ تہٕ ییٚلہِ اِنسان پٮ۪وان چھُ ؤسۍ کُنہِ ساتہٕ، چھَنا، أمِس چھُ کُنہِ قٕسمُک ہٲبتھ طٲری گژھان۔ چھا؟ اللہ تعالیٰ وَنان پَتہٕ ییٚمِچ وضاحت، یهبط کَمہِ سۭتۍ، چھَنا سوال؟ من خشية الله۔ من گوٚو سے، کَمہِ سۭتۍ چھِ پٮ۪وان؟ خشية الله، خۄداے سٕنٛدِ خوفہٕ سۭتۍ۔ خشیہ، یہِ چھُ وَنان خوفَس، ہٲبتہٕ سۭتۍ۔ کَنہِ کیٛاہ ہٲبتھ پیٚیہِ خۄداے سُنٛد؟ ژےٚ تہٕ مےٚ نَے چھُنہٕ ہٲبتھ، عٲلمَن نَے ہٲبتھ چھُنہٕ۔ عٲلِم چھا ؤسۍ کانٛہہ پٮ۪وان؟ با خۄدا وَنہِ تہٕ پیٖڑِ پٮ۪ٹھ پیوٚوا کانٛہہ مولوی ؤسۍ؟ وَتہِ پٮ۪ٹھ چھا مولوی پٮ۪وان ؤسۍ؟ مولوی گژھِ پیٚنۍ بِہِتھ، کیٛازِ یِمنٕے چھُ ہٲبتھ، ہٲبتھ چھُ، کیٛازِ مولوی چھُ خۄداے سُنٛد واز پَران، خۄداے سُنٛد کُنٮ۪ر بیان کران، قرآنِ مجیٖد کران، ہٲبتھ کٔمِس گژھِ پیوٚن؟ أمِسٕے گوٚژھ نا۔ اَسہِ وٕچھا کانٛہہ مولوی ؤسۍ پٮ۪وان؟ ہاں، فونَن پٮ۪ٹھ چھِ لڑایہِ کران، مگر ؤسۍ پیوٚو نہٕ کانٛہہ۔ ییٚتٮ۪تھ وٕچھِو تُہۍ کَنہِ ہُنٛد بجر کیٛاہ چھُ، کَنہِ ہُنٛد تھزر کیٛاہ چھُ۔ اللہ تعالیٰ وَنان، بے شک چھِ کَنہِ منٛزٕ تِم تہِ کَنہِ یِم خۄداے سٕنٛدِ ہٲبتہٕ سۭتۍ چھِ ؤسۍ ؤسۍ پٮ۪وان۔ یہِ چھُ عبرت، یہِ چھُ زیادٕ پریشٲنی، ہُمو کھۄتہٕ تہِ چھُ یہِ زیادٕ پریشٲنی۔ اچھا، وۄنۍ چھُ ہٲبتھ۔ ہٲبتھ پیٚیہِ زِندَس۔ اگر کُنہِ ساتہٕ کُنہِ جایہِ آسہِ موٚمُت اِنسان، أمِس کِنۍ ہاپُت ییٖتَن، سٕہہ ییٖتَن، یہِ أمِس کیٛاہ ہٲبتھ پیٚیہِ؟ یہِ چھُ پیوٚمتُے، یہِ چھُنہ موٚمُت۔ أمِس اگر سٕہہ کھیٚیہِ تہِ، یہِ کَرِ کرٛیکھ پیٚٹھ؟ نہ، ییٚلہِ وۄنۍ زِندٕ زُو چھُ، یہِ چھُ وٕچھان ہاپتَس، یہِ چھُ بوزان أمِچ کرٛیکھ، ہاپتہٕ سٕنٛز یا کانٛہہ آواز، أمِس تہِ پیوٚو ہٲبتھ۔ وٕچھ حظ، راتھ راتھٕے ٲسۍ شَل گژھان، ٲسۍ نہ؟ اَسہِ کَرِ نہ بجلی بَتہِ بنٛد؟ اَسہِ آو نہ آرڈر گَرو منٛز نیٖرِو؟ أسۍ ٲسۍ نہ پانہٕ بوزان، أسۍ ٲسۍ نہ فون لایٹہِ تَل بَتہٕ کھٮ۪وان، کیٛازِ اَسہِ پیوٚو ہٲبتھ۔ اَمہِ سۭتۍ چھُ تَران فِکرِ۔ یہِ چھےٚ وٕنچی کَتھ، یہِ چھےٚ راتھ پٮ۪ٹھچی کَتھ۔ سٲری ٲسۍ کانٛپنیمٕتۍ، دارِ دروازٕ ٲسۍ بنٛد کران، شامَے کھیوٚو بَتہٕ، کیٛازِ ٹاس اوس گژھان، جہازُک ٹاس۔ دَپان ٲسۍ، کیٛاہ تام دٔلیٖل چھےٚ، ہُتٮ۪ن گٔے دٔلیٖل، ییٚتٮ۪ن گٔے دٔلیٖل۔ یۄس یہِ آواز سانٮ۪ن گَرَن منٛز کَنَن وٲژ تہٕ سانٮ۪ن بٲژَن منٛز، وَن باخۄدا کانٛہہ روٗدا ہٲبتہٕ وَرٲے؟ یِم زَن وۄنۍ کمزور اِنسان چھِ آسان، ہارٹ پیشنٹ یِمَن أسۍ وَنو، تِمَن اوس گَش تہِ گژھان۔ بیٚیہِ یِم نزدیٖک آسان اَتھ بَنَس، ییٚتٮ۪ن یہِ ٹاس گوٚو، أسۍ نِمو ایئرپورٹ نِمو یا سٲنۍ بارڈرٕکۍ لوٗکھ نِمو، تِمَن زَنہِ یِم زَن مۄہنِیو منٛز تہِ مَرٕد تہِ تہٕ شُرۍ تہِ، تِمَن آسہِ ہے نہٕ گَش گوٚمُت۔ تِمَن آسہِ ہے نہٕ زِندگی ہٕنٛز وۄمید ختم گٔمٕژ۔ تَمہِ نااُمیدی سۭتۍ آسہِ نہٕ تِمَن گَش گوٚمُت۔ مگر یہِ چھِ اِنسان سٕنٛز دٔلیٖل۔ ییٚتٮ۪ن وَنان اللہ تعالیٰ، میٛانیو یِمو کَنیو منٛز یِم مےٚ پٲدٕ کَرِ اَتھ آبَس، تِم ہسا چھِ یہبطوا، گوٚو آز تہِ چھِ ؤسۍ پٮ۪وان۔ یَتھ دُنیاہَس منٛز چھِ وٕنکٮ۪س تہِ کَنہِ یِم ؤسۍ پٮ۪وان چھِ۔ وۄنۍ چھُ سوال، یِمَن چھا کانٛہہ دٲرِتھ دِوان؟ یِمَن چھا ڈوزر دِوان دٲرِتھ؟ سُہ گوٚو الگ مسلہٕ۔ مگر خۄدایَن ووٚن پانَے واضح کٔرِتھ، من خشیت اللہ، یِم چھِ میٛانہِ خوفہٕ سۭتۍ، یعنی خۄداے سٕنٛدِ خوفہٕ سۭتۍ ؤسۍ ؤسۍ پٮ۪وان۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ بیٛاکھ کَتھ کہِ سُہ گوٚو، اوٚتانۍ وَنیٛاو اَسہِ آب ہسا چھُ یِمو منٛز نیران خۄداے سٕنٛدِ حُکمہٕ سۭتۍ۔ مگر ییٚتٮ۪تھ آیہِ مےٚ باسان مین کَتھ، یہِ چھِ تصوفٕچ کَتھ۔ أسۍ کَرو تصوفَس پٮ۪ٹھ، کیٛازِ سون موضوع چھُنہ تصوف۔ تصوفٕے۔ وٕچھو یہِ کَتٮ۪ن کَرِ اَسہِ تصوفَس سۭتۍ واٹھ۔ انشاءاللہ الرحمن۔ کیٛازِ سٲنۍ سامعیٖن چھِ بوزان، یِمو دوٚپ، ہے، یَتھ منٛز چھُنہٕ تصوف زیادٕ یِوان کِہیٖنۍ۔ یَتھ منٛز چھُس بہٕ، یِم زَن تصوف چھِ، یِم زَن فقیٖر چھِ، یِمَن زَن تصوفَس سۭتۍ لوے خۄش چھِ، أسۍ کَرو دۄن ژۄن مِنٹَن ژھوٚٹ ہِتھ کَتھ، أسۍ وٕچھو یہِ کوٗتاہ گژھِ تصوفَس منٛز حالت۔ تہٕ اَتٮ۪تھ آیہِ اَسہِ یۄس زَن مین کَتھ آیہِ، سۄ گٔے کہِ یِمَن چھُ خوفہٕ سۭتۍ چھِ یِم ؤسۍ ؤسۍ پٮ۪وان۔ ہُتٮ۪تھ وَنہٕ ہاو أسۍ، ہے، آب درٛاو، خۄدایہِ سُنٛد چھُ مِثال بَجَر، تٔمۍ کوٚر کانٛہہ اِنتظامہ۔ مگر ییٚتٮ۪تھ آیہِ مےٚ باسان، یہِ چھِ زیادٕ سَنٕنۍ لایق ییٚلہِ کَتھ۔ تصوفَس مُتعلِق بشیر صٲب بہٕ یہِ رَلاو، اَتھ ووٚن اللہ تعالیٰ ہَن خشیت اللہ۔ یہِ خشیت اللہ کَرو أسۍ وضاحت۔ چھُنہ؟ ترجمہٕ چھُ خۄداے سُنٛد خوف، خوفِ خۄدا۔ یہِ چھُ تیوٗت اعلیٰ مقام طریٖقتس اندر، یہِ چھُ اینڈ، خوفِ خۄدا۔ یہِ چھُ مقام اکھ۔ گوٚو ییٚلہِ بنٛدٕ چھُ واتان، عٲرف چھُ واتان، سٲلِک چھُ واتان خۄدایس نزدیٖک، خۄدایس اللہس نزدیٖک، أمِس چھُ جلال، یہِ چھُ وٕچھان جلال، یہِ چھُ وٕچھان ذات، أمِس چھُ ہٲبتھ پٮ۪وان۔ یِتھ پٲٹھۍ گۄڈٕنیتھ نوٗر کوٚر پٲدٕ، یُس اَسہِ ڈٔلۍ ہٲو، ہٲبتہٕ سۭتی گلے نا سۄ، آب گوٚو نا تَس ہٲبتہٕ سۭتی۔ کَمہِ ہٲبتہٕ سۭتۍ؟ ذاتِ ذوالجلال۔ اَتھ وَنو مظہرِ جلال۔ ییٚلہِ پیوٚو جلال، ییٚلہِ پیوٚو، أسۍ چھِنا وُہو کَڑان یہِ مظہرِ جلال۔ گوٚو سُے جلال پیوٚو تَتھ نوٗرَس، سُہ گوٚو آب۔ تہٕ نوٗرچی اَکھ حِصہٕ چھُ، اَکھ زٕژ چھُ اِنسان تہِ، تہٕ یہِ تہِ چھُ تَمے منٛز یہِ کٔنۍ تہِ۔ دَپان ییٚلہِ ہسا عٲرفَس یہِ مقام چھُ حٲصِل گژھان، یہِ چھُ پیٖلان، یہِ چھُ ؤسِتھ پٮ۪وان۔ ییٚلہِ یہِ ؤسِتھ پیوٚو، طریٖقتس منٛز چھُ وَنان اَتھ سُکُر۔ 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 سُکُر گوٚو اکھ ٹایم چھُ واتان عٲرفس، فقیٖرس، ییٚلہِ یہِ روتلہِ یا دۄہلہِ، اَتھ چھُنہٕ ٹایم کانٛہہ، خاص کر نِمو أسۍ روتلہِ ہُنٛد ٹایم، پاسہِ ٲخرس۔ أمِس چھُ تَمہِ ساتہٕ اکھ حالت اکھ طٲری گژھان۔ أتھۍ ووٚن عٲرفن پرکاشن، گش گٔژھِتھ چو اوٚش پنُن پرکاش نَے، کیازِ کھوٚش کھووُر لٲگِتھ سُہ ما ژَلہِ رٲژ منٛز۔ راتس ووٚن نا تٔمۍ بٲتھ اکھ سُہ، گش گٔژھِتھ چو اوٚش پنُن، گوٚو اوٚش چھُ اتھ منٛز وسان، سُہ اوٚش چھُ ٲسس منٛز عٲرفس نٮ۪نٛگلِتھ گژھان، أمِس چھُنہٕ پَیی۔ گش گٔژھِتھ چو اوٚش پنُن پرکاش۔ یِہے حالت چھِ گژھان عٲرفس، ییٚمہِ ساتہٕ یہِ محو گژھان چھُ ذاتس سۭتۍ، ییٚمہِ ساتہٕ أمِس جلوٕ پٮ۪وان چھُ، ییٚمہِ ساتہٕ أمِس یِتھ پٲٹھۍ ریڈیوَس منٛز چھِ وَنان، "ژےٚ کر پیٚیے یہِ زٕژ؟" چھِنہ وَنان؟ ہُم چھِ وَنان، "یہِ پیٚیہِ مےٚ اوترٕ۔" تیٚلہِ آسہِ نہٕ أمِس سُکُر گوٚمُت، تیٚلہِ آسہِ نہٕ أمِس کَنہِ ہِنٛدۍ پٲٹھۍ ؤسۍ ؤسۍ آمُت۔ تہٕ بہٕ چھُس منٛدچھان وۄنۍ یہِ وَننَس، یِم چھِ ریڈیوَن پٮ۪ٹھ وَنان یِمَن مصنوٗعی درویشَن، "ژےٚ کر پیٚیہِ زٕژ؟" زٕژ زانہِ حضرت موسیٰ علیٰ نبینا، زٕژ زانہِ کوہِ طور۔ کوہِ طور تہِ اوس نا کَنہِ وٕے۔ اَتٮ۪ن تہِ چھُ ثٲبِت گژھان کہِ پَتہٕ ووٚنُکھ اللہ تعالیٰ ہَن، "خر موسیٰ صعقا۔" گش گٔژھِتھ پیوٚو حضرت موسیٰ، تٔمِس گوٚو سُکُر تَتہِ، سُکُر گٔے یِہوٚے حالت۔ گوٚو پیغمبرس تہِ گوٚو سُکُر، ییٚلہِ جلالٕچ زٕژ پیٚیَس۔ تہٕ اللہ تعالیٰ وَنان، یِہوٚے سُکرٕچ حالت چھےٚ کَنٮ۪ن گژھان۔ من خشیت اللہ، خۄداے سٕنٛدِ خوفہٕ سۭتۍ۔ یہِ چھِ سُکرٕچ حالت۔ یہِ کوٗتاہ اعلیٰ مقام چھُ۔ ییٚلہِ یہِ اوٚتَتھ چھُ واتان، گش گٔژھِتھ، أمِس چھُ اَمہِ ساتہٕ پرتو پٮ۪وان، أمِس چھُ جلال یِوان۔ یہِ جلال چھُنہٕ یہِ برداشت کران کینٛہہ۔ کیٛاہ کرِ برداشت ییٚلہِ نہٕ کوہن کوٚر برداشت؟ تہٕ یہِ چھُ گش گٔژھِتھ۔ دَپان، کَنٮ۪ن منٛز ہسا چھُ یہِ صفت۔ یِم چھِنہ عٲرف وۄنۍ؟ واقعی۔ گوٚو ییٚلہِ یِمو خۄدا پَچھون، اَتھ پیوٚو وہمہٕ۔ ییٚلہِ مٲلِس ماجہِ چھُ اِنسان پَچھان، اَدٕ چھُ دَپان، مےٚ چھُ حیا۔ وۄستادَس چھُ وٕچھان، اَدٕ چھُ دَپان، یہِ چھُ مےٚ وۄستاد، ییٚمۍ چھُ سا پَرنومُت، یہِ چھُ حیا۔ اگر نہٕ یہِ پَچھانی وۄستادَس، أمِس کُس حیا روزِ؟ اگر یہِ پَچھانی نہٕ بُزرگَس، أمِس کُس حیا روزِ؟ چھا؟ گوٚو ییٚلہِ کَنیو خۄدا چھُ پَچھونمُت، یِم گٔے سُکرَس منٛز۔ اللہ تعالیٰ وَنان پَتہٕ، یہبطوا، یِم پیٚیہِ ؤسۍ۔ کیٛازِ ؤسۍ گژھُن چھُ پَتہٕ، یہِ گوٚو نہٕ، اَمیُک معنی گوٚو وۄنۍ نسا چھُنہٕ یہِ برداشت کران، برداشت۔ یہِ ہسا پیوٚو ؤسۍ۔ اَتھ چھِ طریٖقتَس منٛز وَنان عالمِ سُکر، عالمِ سُکر یا عالمِ سہو، یہِ سہو، صاد واو، ہے واو سہو۔ اَتھ چھِ وَنان سہو تہِ تہٕ عالمِ سُکر تہِ۔ تہٕ پَتہٕ وَنان اللہ تعالیٰ، یُس ہسا یہِ عالمِ سُکر أمِس کَنہِ گوٚو، یہِ ہسا چھُ مقامِ رضا پَتہٕ۔ گوٚو نا أمِس عالمِ سُکر، أمِس گوٚو خۄدا وۄنۍ رٲضۍ۔ خۄدا گوٚو أمِس رٲضۍ اَمہِ موٗجوٗب، یہِ ہا ووت وۄنۍ مےٚ نِش، میون جلال نہ دوٚر نہٕ أمۍ کینٛہہ، أمۍ کوٚر یہِ جذب۔ اللہ تعالیٰ وَنان، بہٕ ہسا گوٚوُس، اللہ تعالیٰ وَنان، من خشیت اللہ، خۄداے سٕنٛدِ خوفہٕ سۭتۍ۔ یہِ خوف کیٛاہ گوٚو؟ رضی اللہ تعالیٰ عنہ۔ رضی اللہ عنہ۔ دَپان اللہ تعالیٰ، یِم اَتھ مقامَس پٮ۪ٹھ واتَن، تِمَن چھُس بہٕ رٲضۍ گژھان۔ رٲضۍ گژھُن گوٚو اینڈ۔ اَتہِ چھَنہٕ جنت تہٕ جہنم مُجرا کینٛہہ۔ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ ووٚن، خۄدایَن ووٚن، کینٛہہ چھِ جنتہٕ موٗجوٗب کران، کینٛہہ چھِ جہنم کہِ ہٲبتہٕ کران۔ یَتھ علمدارِ کشمیٖرَن ووٚن، کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس تیٖژ وُسعت، دوزخٕنہِ بَے تہٕ جنتہٕ کہِ ہوسے دَیَس چھِ کران عبادت۔ یعنی اکھ جماعت ہسا چھِ، ہے جنت، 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 بیٛاکھ چھُ خۄدایا جہنم نِش دِ نجات۔ یِمن چھُنہٕ ویلیوٗوٕے کانٛہہ طریٖقتس منٛز، اتھ چھُنہٕ ویلیوٗوٕے کانٛہہ۔ گوٚو اکھ چھُ منٛگان یِمے جنتٕچہِ نعمژٕ، بیٛاکھ دَپان بہٕ گوٚژھ ہُتٮ۪تھ بچُن۔ تہٕ علمدارن ووٚن، اَمے لحاظہ چھِ یِم عبادت کران۔ کس چھِ دِلس تیٖژ وُسعت یُس چانہِ رضا خٲطرٕ کرِ؟ کس آسہِ دِلس تیٖژ وُسعت؟ ییٚتٮ۪ن وٕچھ ژٕ کنٮ۪ن، یِم چھِ کنہِ کران عبادت۔ تہٕ ییٚتٮ۪ن وۄنۍ ییٚلہِ یہِ عٲرفس نِش یہِ حال واتان چھُ، یہِ عٲرف چھُ ونان، نَے چھُم بیٖمہِ دوزخ، نَے چھُم تمنایہِ جنت، چھُنہ؟ دۄشوَے کٔرِم یکجا، کٔرمَس توٗرۍ حوالے۔ اَمہِ کہِ یہِ کیٛاہ ژھانٛڈان چھُ تیٚلہِ؟ نہ ژھونٛڈ أمۍ وۄنۍ جنت۔ جنت۔ دوٚپنَس، ہتا یِم ژےٚ جنت پنت چھِ پٲدٕ کٔرمٕتۍ، یِم تہِ گٔے ژےٚ۔ جہنمُک ہٲبتھ مہ تھاو مےٚ کینٛہہ۔ یہِ ہٲبتھ تہِ گوٚو جہنمسٕے۔ یہِ کیٛاہ ژھانٛڈِ؟ تیٚلہِ چھُ سوال گژھان، یہِ کیٛاہ؟ یہِ چھُ ژھانٛڈان رضایہِ اللہ، رضایہِ حق یَتھ وَنان۔ خۄداے گوٚژھ مےٚ رٲضۍ روزُن۔ یۄس بہٕ عبادت کران چھُس، مےٚ گوٚژھ، یۄس بہٕ کَتھ کران چھُس، مےٚ گوٚژھ رٲضۍ۔ یہِ چھُ بوٚڑ انعام۔ تہٕ اللہ تعالیٰ دَپان، ییٚلہِ اَتھ مقامَس پٮ۪ٹھ یہِ عٲرف واتان چھُ، بہٕ چھُس اعلان کران، رضی اللہ تعالیٰ عنہم، اَمہِ قٕسمہٕ کٮ۪ن اِنسانَن، یِم آسَن عٲرفٕے، اَمہِ قٕسمہٕ کٮ۪ن عٲرفَن تہٕ فقیٖرَن، غوثَن تہٕ ابدالَن تہٕ ؤلِیَن، یِمَن گوس بہٕ رٲضۍ۔ رضی اللہ تعالیٰ عنہم، اَمہِ قٕسمہٕ کٮ۪ن عٲرفَن گوس بہٕ رٲضۍ۔ ورضوا عنہم، ورضوا عنہ، تِم تہِ چھِ خۄدایَس رٲضۍ۔ ییٚتہِ آو ڈبل۔ خۄداے چھُ وَنان، بہٕ گوس یِمَن رٲضۍ۔ ہُم چھِ وَنان، ورضوا عنہ، ییٚتٮ۪ن چھُ جمع، ورضوا۔ یِم عٲرف تہِ گٔے خۄدایَس رٲضۍ۔ یہِ چھِ رضہٕچ کَتھ۔ یہِ چھُ نکاح۔ نکاح وِزِ ییٚلہِ وَنان چھِ أمِس مہرازَس، "ژٕ گوکھا رٲضۍ؟ ژےٚ کوٚرتھا قبوٗل؟" کوٚر نا قبوٗل؟ یہِ گوٚو رٲضۍ، یہِ گوٚو رضا۔ بیٛاکھ گوٚو رضا ورٲے نکاح، سُہ چھُ پَکناوان تھپھ کٔرۍ کٔرۍ، سُہ ما چھُ نکاح؟ پَتہٕ چھِ وَنان مہرنہِ تہِ، سۄ سٲنۍ کوٗر آسہِ یا موج آسہِ، کیٛازِ سورُے وَتھ چھَنہ یِہوٚے، سُنت چھَنہ یہِ نکاح۔ پَتہٕ چھِ وَنان مہرنہِ، تٔمِس چھِ وَنان خفیہ پہمتھ، کیٛازِ سۄ چھِ زٔنۍ۔ تٔمِس چھِ وَنان، "ژےٚ کوٚرہے فلٲنِس سۭتۍ، ژےٚ چھِ یہِ رضا۔" ترٛیٚیہِ لَٹہِ چھِس نہٕ آنکار کرناوان، سۄ چھِ وَنان یِتھ پٲٹھۍ۔ گوٚو رضا گوٚو دۄن ہُنٛد۔ یہِ مہراز چھُ رٲضۍ مہرنہِ، مہرِنۍ چھِ رٲضۍ مہراز۔ یہِ چھِ مثال۔ ییٚتٮ۪ن وَنان اللہ تعالیٰ، ییٚلہِ ہسا عٲرف اَتھ مقامَس پٮ۪ٹھ واتان چھُ، مقامِ خوفَس پٮ۪ٹھ، مقامِ رضاہَس پٮ۪ٹھ، بہٕ چھُس اعلان کران، رضی اللہ تعالیٰ عنہم، اَمہِ قٕسمہٕ کٮ۪ن عٲرفَن، ؤلِیَن، غوثَن تہٕ ابدالَن گوس بہٕ رٲضۍ۔ ورضوا عنہ، عنہ چھُ وٲحد، اِشارٕ کوکُن چھُ؟ خۄدایَس کُن، خۄدایَس کُن۔ ورضوا عنہ، رضوا گٔے عٲرف، عٲرف گٔے خۄدایَس رٲضۍ، خۄدا گوٚو عٲرف۔ یہِ گوٚو مقامِ رضا۔ گوٚو ییٚتٮ۪ن وۄنۍ ہۄ کٔنۍ پیٚیہِ، یہبطوا من خشیت اللہ، یہِ کَنہِ پٮ۪وان چھِ ؤسۍ ؤسۍ خۄداے سٕنٛدِ ہٲبتہٕ سۭتۍ۔ اَتھ تہِ گژھِ نہ یِہوٚے اعلان، یہِ چھُنہ سُکرَس منٛز۔ اے کٔنی، ژٕ ہا پیٚیَکھ میٛانہِ ہٲبتہٕ سۭتۍ۔ ژٕ نَے پھُٹرٲوٕکھ نہٕ کٲنٛسہِ تہٕ الگ کٔرنَکھ، ژٕ گٔیَکھ پانہٕ ؤسِتھ۔ ژٕ چھَکھ میٛانہِ ہٲبتہٕ سۭتۍ گژھان۔ ژےٚ چھُسَے بہٕ رٲضۍ، بہٕ چھُسَے ژےٚ رٲضۍ۔ یہِ چھُ کَنہِ یِوان۔ وَنٮ۪س نا، ییٚلہِ اِنسانَن وَنہِ رضی اللہ تعالیٰ عنہم و رضوا عنہ، پَتہٕ وَنان اللہ تعالیٰ، یُس ہسا یہِ مقامِ رضا چھُ، یہِ رضی اللہ تعالیٰ عنہم و رضوا عنہ، یہِ کُس مقام چھُ؟ چھُنا؟ حضرت، ییٚتٮ۪تھ ییٚلہِ أسۍ وٕچھان چھِ کہِ اَکہِ اَکہِ کَتھِ منٛزٕ چھُ نیران اَسہِ سمندر تہٕ سوال ہا چھِ گژھان پٲدٕ، تہٕ بہرحال تور گژھو نہٕ أسۍ کینٛہہ، تیٚلہِ چھُ اَسہِ موضوٗع زینٹھان، أسۍ چھِ بدل اَندٕ پَتہٕ گژھان۔ تہٕ مگر ییٚتٮ۪تھ وٕچھان چھِ أسۍ کہِ یہِ کُس مُقام چھُ أمِس حٲصِل گژھان کہِ ییٚتٮ۪تھ خۄداے چھُ أمِس وَنان، بہٕ گوس أمِس رٲضۍ۔ پَتہٕ چھُ وَنان، یِم تہِ گٔے مےٚ رٲضۍ۔ یِم کَتھ پٮ۪ٹھ گٔے رٲضۍ؟ گوٚو ییٚلہِ یِم یَژھان کیٛاہ چھِ یِم؟ یِمَن کیٛاہ چھُ ضوٚرَتھ؟ ییٚلہِ خۄداے یہِ یِمَن دِوان چھُ، یِمَن یہِ حٲصِل گژھان چھُ، یِم تہِ چھِ رٲضۍ گژھان خۄداے۔ أتھۍ آیہِ کریٖمَس منٛز، یہِ رضی اللہ تعالیٰ عنہم و رضوا عنہ، پَتہٕ چھُ وقفِ مطلق۔ پَتہٕ چھُ اَمہِ پَتہٕ اَتھ کیٛاہ سا وجہ چھُ؟ بہٕ گوٚوُس اَتھ یِمَن رٲضۍ تہٕ یِم گٔے مےٚ رٲضۍ۔ ذالک من خشیت اللہ۔ ییٚتہِ آو ذالک۔ قرآن تہِ چھُنہ ذالکٕے سۭتۍ، ییٚتٮ۪ن آو ذالک۔ یعنی یہِ ذالک آو صیغۂ غائب۔ غائب۔ یہِ ہسا چھُ سُہ چیٖزا یُس نہٕ تۄہہِ فِکرِ تریو، یوٚتَن نہٕ تُہۍ وٲتِوٕے، یوٚتَن نہٕ عوام واتِوٕے۔ اَتہِ ووٚنُن نہٕ ہذا من خشیت اللہ، یہِ مقام ہسا دیُت مےٚ یِمَن ییٚمہِ چیٖزٕ سۭتۍ۔ اَتٮ۪ن ووٚنُن تَمہِ چیٖزٕ سۭتۍ، ذالک۔ یہِ چھُ مقام اکھ یُس نہٕ عامس فِکرِ ترِ، یُس نہٕ علماء ظٲہرن سمجھے چھُ یِوان، سُہ کر یی تِمن سمجھ؟ ذالک من، یہِ چھُ سُہ مقام، ییٚلہِ یتھ کرو أسۍ مقام، خشیت اللہ آو نہ ہُتہِ، یہِ رضی اللہ، یہِ مقام رضا، مقام رضا چھُ سُہ مقام، ذالک یہ وہ مقام ہے، یہ وہ درجہ ہے، یہِ چھُ سُہ مقام، یُس یہِ وَنو سُہ مقام، یِہوٚے گوٚو یُس نہٕ سمجھ یی، یُس نہٕ وٕچھنہٕ یی، یُس نہٕ فِکرِ ترِ ظٲہری عقلہِ سۭتۍ۔ گوٚو ظٲہری علماء چھِ اَتٮ۪تھ، تِم کوٚت گژھن؟ مزارس گژھن۔ تہِ ہاں کۄکر جنگ کران فونن پٮ۪ٹھ، یہِ کران چھِ۔ بہٕ ہسا چھُسے زانان، ہُتھ دپان بٕے چھُس زانان، یہِ دپان بٕے چھُس زانان، ہُتھ دپان بٕے چھُس زانان، دۄنوَے چھِنہٕ یِم زانان۔ تیٚلہِ چھُنہ یہِ قرآنٕچی أسۍ دٔلیٖل کران؟ اَسہِ ما کوٚر کوٹ حدیث شریف وُنہِ؟ اَسہِ ما کوٚر بُزرگن ہُنٛد کلام وُنہِ پیش؟ ذالک من خشیت اللہ، یُس ہسا یہِ مقام چھُ، مقامِ رضا۔ گۄڈٕ مقامِ سکوٗن، پتہٕ اَنان اللہ تعالیٰ، یِہوٚے گوٚو مقامِ رضا، بہٕ چھُس أمِس رٲضۍ، یِم چھِ مےٚ رٲضۍ۔ دَپان، ذالک من خشیت اللہ، یہِ چھُ سُہ مقام یُن من خشیت اللہ، خۄداے سٕنٛدِ خوفہٕ۔ اَتہِ تہِ آو خشیت اللہ۔ من، یہِ مقام ہسا بنیو یِمن خۄداے سٕنٛدِ خوفہٕ سۭتۍ، ہیبتہٕ سۭتۍ۔ یُس یہِ مقام بنیو یِمن خۄداے سٕنٛدِ خوفہٕ سۭتۍ۔ یہِ چھُنہ کنہِ ہٕنٛز دٔلیٖل کران۔ یہبطوا من خشیت اللہ۔ یہبطوا من خشیت اللہ آو نا ییٚتٮ۪ن تہِ۔ دَپان کَنہِ یُس یہِ مقام گوٚو حٲصِل، مقامِ رضا، یہِ چھُ من خشیت اللہ۔ عٲرفَن یُس یہِ مقام گوٚو حٲصِل، اولیاہَن، بُزرگَن، ابدالَن، چھُنہ تھوٚد مقام، تِمَن تہِ ہسا گوٚو من خشیت اللہ۔ ذالک، مگر اوٚتَتھ نہ واتَکھ نہٕ عٲلمِ ظٲہِرہ، اوٚتَتھ نہ واتَکھ نہٕ ژھوٚرُے قرآن اَتھَس منٛز رَٹنہٕ سۭتۍ، اوٚتَتھ نہ واتَکھ نہٕ پٲرِم کَرنہٕ سۭتۍ، لۄغاٹہٕ وَنہٕ سۭتۍ۔ یہِ چھَنہٕ حٲفظَس پَیی۔ حٲفظَس چھُ قرآن یاد، سُہ چھُ بوٚڑ مقام، سُہ تہِ چھُ اَکھ مقام، چھُنہ؟ مگر یہِ چھُنہ تیٚلہِ، یہِ چھُ سورہ بقرٕچ دٔلیٖل۔ یہِ چھُ گۄڈٕنِکی ورق، زٕ ترٛےٚ ورق کَڑَکھ ژٕ، ژٕ مُژراوَکھ گَرِ، یہِ چھا دٔلیٖل کِنہٕ کِہیٖنۍ؟ گوٚو، یہِ چھُ گۄڈٕنِچی دٔلیٖل۔ چھُنہ؟ یہبطوا من خشیت اللہ، یہِ چھُ کَنہِ ہُنٛد مقام۔ کَنہِ ہُنٛد مقام کیٛاہ چھُ؟ سُہ مقام یُس عٲرفَس چھُ۔ تہٕ عٲرفہٕ سُنٛد مقام کَمہِ سۭتۍ چھُ مقامِ رضاہَس واتان؟ دوٚپُکھ، من خشیت اللہ، یہِ چھُ خۄداے سُنٛد خوف۔ تہٕ یِہوٚے خۄداے سُنٛد خوف، اَتہِ چھُنہٕ جنت پنت مُجرٲہٕے۔ خۄداے سُنٛد خوف گوٚو، جنت چھُ کھۄرَن تَل۔ أتھۍ ووٚن پَتہٕ بُزرگو، اگر ہسا ژےٚ مقامِ رضا گژھی حٲصِل، نبی سُنٛد رضا گژھی حٲصِل، جنت کیا چیز ہے؟ جنت کیا چیز ہے؟ یہ سارا عالم تمہارا ہے، یہِ چھُ سورُے دُنیا تیٚلہِ چونُے، چھُنہ؟ ییٚلہِ عٲرف، ییٚلہِ سٲلِک، ییٚلہِ خۄداے سٕنٛدۍ ٹٲٹھۍ اَتھ آیہِ کریٖمَس، وجعلنا، یا چھِ وجعلنا من الماء کل شیء حی، ییٚلہِ اَتھ تِم سَنے، تفکر کوٚرُکھ اَتھ پٮ۪ٹھ، تہٕ تِمو ووٚن پَتہٕ پننہِ حسابہٕ۔ کیٛاہ؟ وجعلنا من الماء کل شیء حی۔ چھُم حیات لامکانس۔ افسوٗس گوٚو تِمن یِم نہٕ گٔے محرم، تاوَن پیوکھ یاونس۔ بہٕ نَیہِ نَیہِ سۭتۍ سوز بوزنٲونس، سوزن بہٕ ڈُیِتھ نیوٗنس، منہٕ کے یاربل تن چھلنٲونس، چھٲونس سۭتۍ مدنس۔ چھٲونس سۭتۍ مدنس۔ گوٚو احمد بٹوٲرۍ صٲب، یُس فقیٖرِ خۄدا چھُ، تٔمِس توٚر فِکرِ یہِ ہسا یہِ آیت کیٛاہ چھِ، یہِ کٔنۍ کیٛاہ چھِ، یہِ آب کیٛاہ چھُ۔ تہٕ فرمووُن، وجعلنا من الماء کل شیء حی۔ چھُم حیات لامکانس۔ افسوٗس گوٚو تِمن، یِم نہٕ گٔے محرم، تاوَن ہا پیوکھ یاونس۔ بہٕ نَیہِ سۭتۍ سوز بوزنٲونس، سوزن بہٕ ڈُوِتھ میونس۔ من کے یار بل، اَتہِ آو آبٕے۔ من کے یار بل تن چھلنٲونس، چھٲونس سۭتۍ مدنس۔ مقامِ رضا، مقامِ رضا ییٚلہِ حٲصِل گژھِ۔ تہٕ بہرحال، أسۍ زیٹھو نہٕ زیادٕ کینٛہہ، یہِ گژھِ زیادٕ طویل موضوع۔ أسۍ ٲسۍ کران کتھ بشیر صٲب، تخلیٖقِ عالم، تمثیٖلِ عالم، اتھ منٛز آیہِ کنٮ۪ن ہٕنٛز دٔلیٖل، یِمن کنٮ۪ن أسۍ مۄردٕ ونان چھِ، یِمن کنٮ۪ن سٲنۍ علماء لیکھان چھِ، ہُم زٕ چیٖز چھِ باسان اَسہِ زِندٕ، مگر کٔنۍ چھَنہٕ باسان زِندٕ۔ کٔنۍ چھِ زِندٕ باضٲبطہٕ، وۄنۍ گوٚو أہٕنٛز بوٗلۍ فِکرِ ترٕنۍ، چھا؟ أہٕنٛز بوٗلۍ ما ترِ اَسہِ فِکرِ؟ یہِ ترِ بولہِ والٮ۪ن فِکرِ، یہِ ترِ رسوٗلِ خۄدایس فِکرِ۔ صلی اللہ علیہ وسلم۔ معتبر روایت چھِ حضرت علی کرم اللہ تعالیٰ فرماوان، دَپان، ییٚلہِ بہٕ کوہ پٮ۪ٹھ اوسُس پکان پننِس رسوٗلِ خۄدایس سۭتۍ، آواز ٲس گژھان، "الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک۔" بہٕ اوسُس دَپان، یِم کَتہِ چھِ یِم؟ مےٚ اوس نہٕ یِوان اَتھِ کٕہٕنۍ۔ پَتہٕ اوسُس بہٕ ادبن گُزٲرِش کران، یا رسول اللہ، یِم آواز۔ دوٚپُن حظ، یِم چھِ ہُم کَنہِ مےٚ سلام کران۔ تِمو کَنیو کِتھ پٲٹھۍ کٔر سلام؟ تِمو پَچھون رسوٗلِ خۄدا۔ پَچھونُکھ کَمہِ سۭتۍ؟ گاشہٕ سۭتۍ چھُنہ یِوان پَچھانہٕ۔ ہے، گاشہٕ سۭتۍ یہِ پَچھانہٕ گژھان۔ اَتھ بجایہِ ابو جہلن، ابو جہلس اوس قریبی رشتہٕ دار، أمۍ پَچھون نہٕ۔ ہُمو کَنیو پَچھون۔ چھا؟ لال، یِم چھِ لال تہٕ جوٲہِر۔ سُہ کوٗتاہ قۭمَتھ چھُ؟ تَتھ ما چھُ قۭمتھٕے؟ أسۍ وٕچھو، سُہ چھا نیران، سُہ کَمہِ منٛز چھُ نیران؟ سُہ چھا اِنسانَس پھٹان یا چاروایَن منٛز؟ سُہ چھُ کَنہِ منٛز۔ پَتہٕ ووٚنُکھ، لال بننَس ہسا چھُ واریاہ ٹایم لگان۔ تہٕ بُزرگو ووٚن لالٕچ دٔلیٖل۔ سالہا باید تا یک سنگ اصلی ز آفتاب، لال گردد در بدخشان یا عقیق اندر یمن۔ لالس چھِ زٕ قٕسم، اکھ گوٚو لالہِ عقیق، یہِ چھُ یمنس منٛز، یمنہٕ چٮ۪ن کنٮ۪ن۔ بیٛاکھ گوٚو لالہِ بدخشان، یہِ چھُ بدخشان چٮ۪ن کنٮ۪ن۔ گوٚو، مگر دوٚپُکھ سالہا باید، اتھ ہسا لگہِ ؤری واد۔ ؤری واد۔ ؤری واد کیٛازِ لگان چھِ اتھ؟ یہِ چھُ پۄختہٕ گژھان، گۄڈٕ چھُ خام آسان، مٮ۪وس چھِنہ لگان زٕ ژور رٮ۪تھ، دانٮ۪س سٲنِس لگان چھِنہ زٕ ژور رٮ۪تھ، کُس تہِ فصل چھُ، ہاکہٕ کُلِس چھِنہ لگان زٕ رٮ۪تھ بننس۔ یُس یہِ أسۍ نِمو لۄکُٹ دانہِ کُل یُس اَسہِ لاگُن چھُ وۄنۍ، أمِس کُس دِوان یہِ زُو؟ زٔمیٖن۔ چھُنہ زٔمیٖنہِ منٛز، پَتہٕ چھِ أسۍ لونان۔ لالَس کُس دِوان پۄختگی ہُنٛد زُو؟ کٔنۍ۔ کٔنۍ۔ گوٚو، ییٚلہِ کَنہِ زُو چھُ، تَتھ منٛز اجزا، تِم اجزا چھِ، یِم لال پۄختہٕ کرنَس منٛز بکار لگان چھِ۔ اَدٕ چھُ پَتہٕ پۄختہٕ ییٚلہِ یہِ کٔنۍ گژھان چھِ، پَتہٕ چھُ لال شناخ اَپٲرۍ نیران، لال شناخ۔ سُہ چھُ دَپان، یَتھ کَنہِ منٛز چھُ لال، پَتہٕ چھُ پھاٹوان، اَتہِ چھُ نیران لال۔ مگر اَتھ چھُ آسان ؤری ہَتھا لوٚگمُت۔ یہِ ؤری ہَتھ کیٛاہ چھُ اَتھ، یہِ کٔنۍ کیٛاہ چھِ دِوان اَتھ؟ یہِ چھُ اَتھ رِزق دِوان۔ یِتھ پٲٹھۍ نَیہِ ریٚتۍ چھِ أسۍ زٮ۪وان، چھَنہ زٮ۪وان؟ سٲنۍ موج، أسۍ تہِ چھِ زاوٕنۍ نَیہِ ریٚتۍ، یا چاروٲے چھِ زٮ۪وان نَیہِ ریٚتۍ، یا باقٕے چھِ پانٛژِ ریٚتۍ کینٛہہ لۄکٕٹۍ جاناوار۔ کینٛہہ ٹایم چھُ لگان۔ کینٛہہ ٹایم چھُ لگان۔ یہِ 9 رٮ۪تن کیٛاہ آسان؟ یہِ چھُنہ گرٛوتھ کران یہِ بچہٕ 9 رٮ۪تن۔ پلان اَتھ منٛز۔ یہِ چھُ پلان تیٚلہِ، ییٚلہِ موج چھِ أمِس زِندٕ۔ چھُنہ؟ اگر خۄدا دِنۍ نجات موج مَرِ یا مٔمٕژ آسہِ، أنٛدرٕ تہِ مَران چھُ اِنسان، کیٛازِ أمِس چھُنہٕ وۄنۍ گرٛوتھ واتان، أمِس چھُنہٕ غذا واتان کِہیٖنۍ۔ چھا؟ گوٚو موج چھِ زِندٕ زُوَس، أمِس أنٛدرِمِس بیٚیِس جانَس غذا دِوان۔ تیٚلہِ چھِ دِوان غذا، ییٚلہِ سۄ پانہٕ زِندٕ چھےٚ۔ بیٚیہِ آسہِ پانہٕ سۄ صحتَس منٛز باضٲبطہٕ، اَصٕل صحتَس منٛز، اَصٕل کھٮ۪وان آسہِ، بَچہِ تہِ کَرِ تَمے حِساب گرٛوتھ۔ چھا؟ سوال چھُ گژھان ییٚتہِ، یُس یہِ کٔنۍ چھِ، یہِ چھِنہٕ اَتھ 10 ؤرِین، 20 ؤرِین ییٖتِس کالَس یہِ چھِنہٕ اَتھ گرٛوتھ دِوان۔ گرٛوتھ چھُس دِوان تیٚلہِ، ییٚلہِ پانہٕ سۄ زِندٕ چھےٚ۔ چھا؟ اَتٮ۪ن کیٛازِ چھَنہٕ کٔنۍ زِندٕ؟ سوال کرو سارنٕے، ؤنِو سا، لالُک آگُر کَتہِ چھُ؟ لال کَتہِ چھُ نیران؟ یہِ چھا چاروایو منٛز نیران؟ یہِ چھا گاڈو منٛز نیران کِنہٕ اِنسانو منٛز؟ اَمیُک آگُر تہِ چھُ کٔنی، مگر سۄ کٔنۍ چھِ واریاہَس کالَس۔ پَتہٕ چھِ وَنان، یہِ ہسا چھُ لالہِ یَمن، یہِ ہسا چھُ لالہِ بدخشان۔ گوٚو، یِم چھِ قۭمتی لال۔ تہٕ پَتہٕ فرموو لالَس کُن مدِ نظر تھٲیِتھ، کَتھ چھےٚ بدل۔ دوٚپُن، ییٚلہِ لال بَنہِ اِنسان لالہِ بدخشان، اَتھ چھِ ؤری واد لَگان۔ یعنی فقیٖر بننس، عٲلِم بننس، یہِ کتھ چھِ تُکنُے، مگر مثال آیہِ لالن ہٕنٛز دِنہٕ۔ سالہا باید تا یک سنگِ اصلی، سنگِ اصلی، سنگ گٔے نہ کٔنی، سنگِ اصلی گوٚو یۄس جان کٔنۍ آسہِ، ییٚمِس خمیٖر ٹھیٖک آسہِ، یُس اعلیٰ آسہِ، یُس اولے ازلی مقبوٗل آسہِ، یِتھ پٲٹھۍ اولیاء چھِ ازلی مقبوٗل۔ سنگِ اصلی زِ آفتاب، آفتابٕچ گرمی، آفتابٕچ گرمی چھِ اتھ اثر کران۔ اگر یہِ کٔنۍ چھِ، آفتابٕچ گرمی کتہِ ژایہِ اندر؟ یہِ چھِ نیران راکہٕ منٛزٕ، اکہِ بجہِ چٹانہِ منٛزٕ۔ گوٚو، اَتھ کَنہِ چھُ سُہ طاقت، یہِ چھُ جذب کران آفتابٕچ گرمی۔ پتہٕ چھُ پننہِ یہِ گرمی دِوان، یہِ لالس دِوان تَمِچ قوت۔ پتہٕ چھُ لال بنان پۄختہٕ گژھان۔ پۄختہٕ۔ پتہٕ چھُنہٕ اَتھ لالس قۭمتھٕے۔ یہِ کَمہِ منٛز نیران؟ کَنہِ منٛز۔ کَنہِ منٛز۔ کٔنۍ کۭژاہ قۭمتی چھےٚ، ییٚمہِ منٛز لال نیرِ، یہِ کٔنۍ کۭژاہ قۭمتی چھےٚ تیٚلہِ؟ بشیر صٲب، ییٚلہِ أسۍ کَتھ کَرو، یہِ کوٗتاہ موضوع زیٹھِ، یہِ چھِ سٲرٕے قرآنچی دٔلیٖل۔ یہِ چھِ سٲرٕے تَمہِ بہ حوالے کلام اللہ۔ تہٕ غرض یہِ اوس تمثیٖلِ عالم۔ عالم کِتھ پٲٹھۍ، عالمٕچ تمثیٖل، عالم کِتھ پٲٹھۍ چھُ اللہ تعالیٰ بناوان۔ اَتھ منٛز آیہِ نباتات، اَتھ منٛز آیہِ جمادات، اَتھ منٛز آیہِ حیوانات، اَتھ منٛز آیہِ کَنہِ، اَتھ منٛز آیہِ آبٕچ دٔلیٖل، اَتھ منٛز آیہِ عرفانٕچ دٔلیٖل، خاص کر پوٚتُس آیہِ عٲرفن ہٕنٛز دٔلیٖل آیہِ۔ تِمن عٲرفن یِم اینڈس وٲتۍ، یِم اتم الفقر، پتہٕ ووٚنُکھ اللہ تعالیٰ ہن، اتم الفقر، اذا اتم الفقر فہو اللہ۔ ییٚلہِ ہسا یہِ فقرُک اینڈس واتان چھُ، اختتامس واتان چھُ، ییٚتٮ۪ن مقامِ رضا، بہٕ گوٚسا ژےٚ رٲضۍ، ژٕ گوٚس پتہٕ، وۄنۍ چھُنہٕ اَسہِ کِہیٖنۍ، وۄنۍ کیٛاہ چھُ کَرُن؟ چھُنا؟ پتہٕ وَنان اللہ تعالیٰ، یہِ چھُ بنان خۄدا۔ مگر وۄنۍ کِتھ پٲٹھۍ تارو یہِ فِکرِ، یہِ فقیٖر چھُ بنان خۄدا؟ یہِ چھُنہٕ وَنان وۄنۍ بنیو خۄدا، یہِ بنیو مظہرِ حق، مظہر الحق، مظہر الحق۔ حق۔ مظہر چھُ وَنان ییٚتٮ۪ن جلال پیٚیہِ۔ جلال۔ مظہر، مظہر الحق، قۄدرتُک مظہر بنیو یہِ، یعنی خۄداے سُنٛد جلال کوٚر أمۍ جذب۔ یہِ بنیو نہٕ وۄنۍ خۄدا وَنوس نہٕ، تیٚلہِ یی نا سوال، یہِ بنیو خۄداے سُنٛد عکس، یہِ بنیو خۄداے سُنٛد صفت، یعنی یِم خۄدایَس بحیثیتِ خۄدا صفت چھِ ذاتس، تِمے صفت چھِ ییٚمِس منٛز گژھان جام۔ پتہٕ چھِ اَمہِ منٛز نیران مظہرِ حق، یعنی خۄداے سٕنٛدۍ صفات۔ گوٚو، أہنٛدۍ اَتھٕ چھِ خۄداے سٕنٛدۍ اَتھٕ بنان، أہُنٛد وٕچھُن چھُ خۄداے سُنٛد وٕچھُن بنان، أہنٛدۍ اطوار چھِ خۄداے سُنٛد اطوار۔ اَتٮ۪ن دیُت پتہٕ رسوٗلِ خۄدایَن عالم۔ منصوٗرن ووٚن انا الحق أتی، مگر جرا آو۔ فہو اللہ نِش گوٚو سُہ۔ پتہٕ چھُ بنان یہِ فقیٖر خۄدا، سُہ سَنیو أتی۔ تٔمِس آو جرا، فاش بوٚرُکھ۔ کتھ ؤنِن صحیح، کتھ ؤنِن نہٕ غلط۔ غلط کینٛہہ۔ مگر تیز گوٚو مرژٕوانٛگُن تہٕ نوٗن گوٚو، مسالہٕ گوٚو تیز پہن۔ پہن۔ کیٛازِ تیز چھُ زٮ۪و زالان، چھُنہ؟ ییٚلہِ مرژٕوانٛگن تیز آسہِ، یہِ چھُ زٮ۪و زالان، نوٗن آسہِ تیز، یہِ چھُ تھوڑا یِہوٚے، یہِ ترٛیش منٛگان بیٚیہِ، ہے، یَتھ کیٛاہ چھُ نوٗن زیادٕ، یہِ ما چھُ برداشت کران، برداشت۔ یہِ گوٚو زیادٕ۔ مگر ییٚلہِ سون رسوٗلِ خۄدا اوٚتَتھ ووت، یَتھ قاب قوسین آو ادنیٰ وننہٕ، تٔمۍ ووٚن، من رآنی فقد رأى الحق۔ من رآنی فقد رأى الحق۔ ییٚمۍ بہٕ وٕچھُس، بے شک وٕچھ تٔمۍ خۄدا۔ تٔمۍ وٕچھ خۄدا۔ اَتھ پٮ۪ٹھ چھُنہٕ تضاد کینٛہہ، اَتھ پٮ۪ٹھ گوٚو نہٕ مرژٕوانٛگُن تیز کینٛہہ۔ أمۍ ما ووٚن، ییٚمۍ بہٕ چھُس خۄداے۔ أمۍ ووٚن، ییٚمۍ بہٕ وٕچھُس، تٔمۍ وٕچھ خۄداے۔ یہِ گوٚو مقامِ رضا۔ معنی چھُ اَکُے۔ معنی چھُ اَکُے۔ تہٕ بہرحال، یہِ کۭژاہ میٖٹھ دٔلیٖل آیہِ اَمہِ کَنہِ ہٕنٛز، آیا؟ یعنی عٲرفان دٔلیٖل، یعنی بُزرگن ہٕنٛز دٔلیٖل، یعنی سانہِ تصوفٕچ دٔلیٖل۔ گوٚو، اَتھ تصوفَس، یُس أسۍ تصوف، تصوف وَنان چھِ، زَنہِ تہِ وَنان، شُرۍ، یہِ گژھِ نہٕ قرآنَس سۭتۍ رَلُن، یہِ گژھِ نہٕ آگرَس سۭتۍ رَلُن، گژھِ نا؟ أسۍ چھِنہٕ آگرَس سۭتی۔ قرآن چھِ أسۍ پَران، یہِ چھِ گۄڈٕنِکٮ۪ن صفن ہٕنٛز دٔلیٖل۔ کٔمۍ علماء ظٲہِرن ووٚنُے ژےٚ آز تام یہِ بابا فونن پٮ۪ٹھ لڑایہِ، مگر یوٚتَن چھا وٲتمٕتۍ یِم؟ سوال۔ تہٕ بہرحال، اللہ تعالیٰ دِیِن اَسہِ توفیٖق، اللہ تعالیٰ کٔرِن اَسہِ تہِ رحم، تُہۍ تہِ، آمین، کٔرِنو رحم۔ تُہٕنٛز چھےٚ، آمین، مِنت، تُہٕنٛز چھےٚ مِنت، تُہٕنٛز چھےٚ مِنت۔ تُہۍ چھِو اَسہِ نابکارن ہُنٛد بوزان، تُہُنٛد سُہ اَتھ ٹایمَس دِیِن اللہ تعالیٰ موٚزوٗرۍ، آمین، اَتھ بوزنَس دِیِن اللہ تعالیٰ، آمین، موٚزوٗرۍ۔ اَسہِ گٔژھِن فہمِ قرآن، آمین، اَسہِ گٔژھِن تفہیٖمِ قرآن، آمین، اَسہِ تٔرِن قرآن فِکرِ۔ آمین۔ تَوَے ووٚنُکھ، رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی۔ تَوَے ووٚنُکھ، رب زدنی علما، اَسہِ ہُرراو علم۔ تَوَے ووٚنُکھ، سیٖنہٕ کٔرِو کُشادٕ، خۄدا کٔرِن اَسہِ سیٖنہٕ کُشادٕ۔ دوٚیمِس قٕسطس منٛز کرو تمثیٖلِ آدم وۄنۍ پیش أسۍ۔ انشاءاللہ قرآن کہِ حوالہٕ کرو تمثیٖلِ آدم پیش۔ تُہۍ روٗزِو تشنہٕ، انشاءاللہ منتظر روٗزِو۔ تہٕ ییٚلہِ توٚتَن وٲرۍ واتہِ انشاءاللہ کینٛہہ دۄہ پتہٕ، 15 دۄہہِ، أسۍ کرو سُہ بیان۔ محترم ناظریٖن، اَسہِ کٔر آز تۄہہِ سۭتۍ کَتھ، تۄہہِ برونٛہہ کَنہِ کوٚر اَسہِ ییٚتٮ۪تھ پیش یہِ اَسہِ سٹاٹسٕے ووٚن مولانا صٲبَن کہِ تمثیٖلِ عالم کَرو أسۍ۔ تہٕ آز گٔے تَتھ أکِس بظٲہِر بے جان چیٖزَس پٮ۪ٹھ کَتھ، یُس نہٕ سانٮ۪ن نظرَن منٛز کانٛہہ وٕقتٕے تھاوان اوس، اَکھ حقیٖر بظٲہِر، سۄ گٔے کٔنۍ۔ تہٕ مگر ییٚلہِ اَتھ کَنہِ پٮ۪ٹھ، اَتھ وَنان چھِنہ کَنہِ والُن پوس، ییٚلہِ کَنہِ والُن پوس، پوسٕے وولُس۔ تہٕ ییٚلہِ تھوڑا بہت اَتھ توکُن أسۍ گٔے تہٕ انشاءاللہ واقعی ووٚتھ اَتھ پوس۔ تہٕ اَسہِ درٛاو اَمہِ منٛزٕ تہِ یہِ نہٕ سٲنِس وہمہٕ گُمانَس منٛز مویہِ وال آو چیٖرنہٕ۔ مویہِ وال آو چیٖرنہٕ انشاءاللہ الرحمن۔ تہٕ ییٚلہِ أسۍ کُنہِ تہِ پٮ۪ٹھ انشاءاللہ الرحمن کَتھ سون مولانا صٲب کَران چھُ، تہٕ واقعی چھُ اَکھ سمندر گژھان یَلہٕ، اَکھ دروازٕ گژھان یَلہٕ۔ تہٕ بہرحال ییٚتٮ۪تھ ووت وٕنکٮ۪ن ییٚمہِ پروگرامُک وقت اَنٛد۔ اَسہِ دِیِو اِجازت مولانا صٲبَس تہٕ مےٚ گۄناہ گارَس اِجازت۔ تہٕ انشاءاللہ الرحمن نٔیِس قٕسطَس منٛز کَرو أسۍ تمثیٖلِ آدمَس پٮ۪ٹھ کَتھ۔ قرآن کہِ حوالہٕ۔ قرآن کہِ حوالہٕ۔ السلام علیکم۔